اسلام علیکم ناظرین اکہِ لٹہِ بیٚیہِ چھِ أسۍ تۄہہِ استقبال کران پنٛنِس پروگرام پیٚنڈ آن لاینَس پٮ۪ٹھ یِتھ پٲٹھۍ تۄہہِ پتہ چھو ہر بٹوار یا آتھوار چھِ أسۍ اکھ مُنفرِد پروگرام ہیٚتھ تۄہہِ برونٛٹھ کَنۍ پیش سپدان آز تہِ چھِ أسۍ آمٕتۍ اکھ نوٚو پروگرام ہیٚتھ تۄہہِ برونٛٹھ کَنۍ سیکنڈ ویو کووِڈ چھُ وٕنکیٚس جٲری تہٕ لُکھ چھِ واریاہ خوف زد پینِک چھِ سوسایٹی منٛز واریاہ سوالات چھِ کہِ ویکسیٖن کروا نہ کروا کیاہ بنہِ فیوٗچر کیاہ چھُ تہٕ کِتھ پٲٹھۍ پَزِ اَسہِ یَتھ کوروناہَس سۭتۍ لَڑُن تہِ کیاہ کیاہ چیٖز پَزَن اَسہِ کَرٕنۍ یِمنٕے سارنٕے اِشوٗوَن پٮ۪ٹھ چھُ اَسہِ آز اکھ پینل تشکیٖل دیُتمُت تہٕ تِمن سۭتۍ کرو أسۍ ڈِسکشن تہِ زاننٕچ کوٗشِش کرو کہِ کَم تدابیٖر پَزن اَسہِ کَرٕنۍ کہِ أسۍ بَچاوو پَنُن پان یَتھ کووِڈ کِس سیکنڈ ویوَس منٛز تہٕ یِہُنٛد یِمنٕے مہمانن ہُنٛد تعارُف دِنو تۄہہِ میٲنۍ کو ہوسٹ عروسا تہٕ تَمہِ پَتہٕ کرو أسۍ سوالن تہِ جوابن ہُنٛد سِلسِلہٕ جٲری عروسا اوور ٹُو یوٗ اسلام علیکُم أسۍ چھِ پین کہِ طرفہٕ سٲنۍ سٲری ناظریٖن کٔرِنۍ سون سلام قبوٗل یِتھ پٲٹھۍ زَن تارن آلریڈی ووٚن بیٚیہِ چھِ اَسہِ پاے زِ کٔشیٖر منٛز چھُ وٕنکیٚس سیکنڈ ویو کووِڈٕچ چلان ییٚمہِ سۭتۍ واریاہ زیادٕ پرابلم واریاہ زیادٕ مسلیات چھِ یِم زَن سٲنۍ کٲشِر عوام چھِ فیس کران اَسہِ زون یہِ ضروٗری کہِ اَتھ مُتعلِق کرو أسۍ اکھ ڈِسکشن ییٚمہِ خٲطرٕ اَسہِ پَنٕنۍ پینلِسٹ چھِ بُلٲومٕتۍ یِمو منٛز سٲنۍ گۄڈٕنِکۍ پینلِسٹ چھِ ڈاکٹر سعید امتیاز گیٖلانی ڈاکٹر سعید امتیاز گیٖلانی چھِ سیٖنیر کَنسَلٹنٹ ایمرجنسی میڈِسن بیٚیہِ ایم ایل آر چھِ یِم روٗدمٕتۍ ایکس کلِنِکل ڈیریکٹر اکیوٗٹ تہٕ بیٚیہِ ایمرجنسی میڈِسن ایٖسٹ کینٹ این ایچ ایس ٹرسٹ ایشفٲڈ اِنگلینڈ سٲنۍ دوٚیِم پینلِسٹ چھِ ڈاکٹر اعجاز نبی کول ڈاکٹر اعجاز نبی کول چھِ ایم ڈی ایف آر سی پی فرام ایڈنبرا یِم چھِ پروفیسر آف میڈِسن بیٚیہِ انفیکشس ڈِزیٖزز کِم سورا سرینگر سٲنۍ ترٛیِم پینلِسٹ چھِ فاروق احمد بٹ صٲب فاروق احمد بٹ صٲب چھِ اکھ بِزنِس مین ایم ایل آر چھِ یِم فاؤنڈر بیٚیہِ چیرمین آف ہیلپ پور والنٹری ٹرسٹ سرینگر سٲنۍ ٲخری پینلِسٹ چھِ ڈاکٹر خالِد صوفی خالِد صوفی چھِ اکھ کَنسلٹنٹ اینستھیٖسیولجی پین تہٕ بیٚیہِ ٹرانسپٕلانٹ ڈِوِجن شیرِ کشمیٖر اِنسٹِٹیوٗٹ آف میڈِکل ساینسز سرینگر أسۍ چھِ پَنٕنٮ۪ن ژۄنوٕنی پینلِسٹن ہُنٛد خیر مقدم کران بیٚیہِ مٔزیٖد وقت نظر کٔرِو طاہِر تُہۍ کٔرِو سوالن ہُنٛد سِلسِلہٕ شروٗع شُکریہ عروسا اَمہِ اِنٹروڈکشن موٗجوٗب ییٚتِس گژھٕ بہٕ ڈایریکٹلی ڈاکٹر اعجاز صٲب تۄہہِ نِش تہٕ میون گۄڈنیُکُے سوال چھُ تۄہہِ یہِ کہِ یُس یہِ وایرَس چھُ یہِ کیازِ گوٚو یوٗتاہ اِوالو کیاہ یہِ چھا کہِ یُس یہِ اَمیُک پھٔہلاو روٗد واریاہ زیادٕ تَمہِ کہِ وجہ سۭتۍ گوٚو یہِ اِوالو تہٕ تُہۍ ہیٚکِو سانہِ ناظرین ؤنِتھ کہِ سُچویشن کیاہ چھِ پرابلِم کیاہ چھِ اَسلام علیکُم طاہِر تۄہہِ تُلوُ ٹھیٖک اکھ سوال مگر اَتھ زاننہٕ خٲطرٕ چھِ اَسہِ تھوڑا یِمن وایرَسن مُتعلِق تھوڑا زان پہچان کَرٕنۍ یُس تہِ کانٛہہ وایرَس چھُ آسان یہِ چھُ یَژھان ریپلِکیٹ پَنٕنِس پانَس کَرُن کٲشِر پٲٹھۍ یہِ چھُ یَژھان بَچہِ پَنٕنۍ بَناوٕنۍ تہٕ یہِ ہیٚکہِ پَنٕنۍ بَچہِ اِنسان سٕنٛدِس جِسمَس یا کُنہِ تہِ زُو زٲژ سٕنٛدِس جِسمَسٕے منٛز بَنٲوِتھ خاص طور پَر یُس یہِ کووِڈ چھُ یہِ چھُ میسنجَر یہِ چھُ اَکھ آر این اے وایرَس یہِ چھُ اَکھ سٹرینٛڈ اَکھ آسان مٲنِو تُہۍ پرٛوٹیٖن اَکھ اِکوٹَن اِنسان سٕنٛدِ جِسمہٕ نٮ۪بر چھُ یہِ بِلکُل یہِ ہیٚکہِ نہٕ پَنُن پرٛوپگیشَن کٔرِتھ کِہیٖنۍ کٲشِر پٲٹھۍ یہِ ہیٚکہِ نہٕ پَنٕنۍ بَچہِ بَنٲوِتھ کِہیٖنۍ أمِس چھُ اِنسان سٕنٛدِسٕے زُوَس منٛز أژِتھ اَتہِ ریپلِکیشن کَرٕنۍ تہٕ اَدٕ چھُ ہیٚکان یہِ پَنٕنۍ یہِ نَسٕل برونٛہہ پَکنٲوِتھ یُس وٕنیُک تام چھُ آمُت وٕچھنہِ ییٖتیٛاہ تہِ پینڈیمِک کَم اَز کَم مےٚ باسان اِنسان سٕنٛدِ پوٗرٕ وٕنیُک تام کِس حیاتَس منٛز چھِ 50-60 زَبردست پینڈیمِک آمٕتۍ یِم چھِ یوٗجؤلی ہَتہِ وٕہٕرۍ یِوان پٔتِم ساروی کھۄتہٕ بوٚڑ پینڈیمِک آیو 1920 منٛز ایٚکٕسپیکٹیشن اوس ہَتہِ وٕہٕرۍ 70 وٕہٕرۍ 80 وٕہٕرۍ 90 وٕہٕرۍ یی اکھ پینڈیمِک پینڈیمِک مطلب گوٚو کہِ یہِ چھُ دۄیہِ پٮ۪ٹھ ترٛٮ۪ن جاین ریٖجنن دُنیاہَس منٛز اِنوالو کران کووِڈن کٔر وۄنۍ واریاہ اِنوالو گۄڈنِکِس فیزَس منٛز اوس یہِ اِنسانَس پہچانان یہِ چھُ أمۍ سٕنٛدۍ کمزوٗری وٕچھان سُہ اوس فیز وَن تہٕ کُنہِ تہِ پینڈیمِکَس منٛز چھُ آسان فیز وَن واریاہ یہِ چھُنہٕ تیوٗتاہ خطرناک آسان کینٛہہ اَمہِ پَتہٕ چھُ یہِ اکھ ٹایم دِوان پَنٕنِس پانَس سونٛچنہٕ خٲطرٕ پَنُن اِصلاح کٲشِر پٲٹھۍ کرنہٕ خٲطرٕ تہٕ پَنٕنۍ بَچہٕ بَناونہٕ خٲطرٕ یِم بَچہِ چھِ یِم تیٖتیٛاہ کیپیبٕل بَناوان کہِ یُس یہِ دوٚیِم ویو چھِ آسان یہِ چھُ ہُمِس کھۄتہٕ زیادٕ خطرناک آسان وۄنۍ اگرے یَتھ کووِڈ ویوَس منٛز وٕچھو یُس ووٗہانَس منٛز یہِ وایرَس اوس أمۍ کوٚر میوٗٹیٹ واریاہَن جایَن دُنیاہکٮ۪ن کیلِفورنیاہَس منٛز تہِ گوٚو میوٗٹیٹ یہِ ساوُتھ افریٖقاہَس منٛز تہِ گوٚو میوٗٹیٹ برٛازیٖلَس منٛز گوٚو میوٗٹیٹ تہٕ ہِندُستانَس منٛز تہِ گوٚو یہِ میوٗٹیٹ میوٗٹیٹ مطلب گوٚو یُس أمِس پَنُن کانسٹیوٗشَن چھُ کٲشِر پٲٹھۍ یُس أمِس پَنٕنۍ جیٖن أنٛدٕرۍ چھِ یِم چھِ رَژھِ ہنا پَنٕنِس اورٕ یورٕ ہِیَر بَدَل کَران یہِ ہِیَر بَدَل کَرنُک مطلبٕے چھُ أمِس چھُ سٔروایِو کَرُن أمِس چھُ زِندٕ اَصٕل پٲٹھۍ روزُن تہٕ اَتھ أمۍ سٕنٛدِ زِندگی سۭتۍ چھِ سٲنۍ زِندگی لِنٛکٕڈ آسان یوٗتاہ یہِ اَصٕل پٲٹھۍ زِندٕ روزِ تیوٗتاہ گژھو أسۍ خراب تہٕ ہِندُستانَس منٛز یُتھُے اوترٕ مارچَس منٛز سٹاٹَس منٛز تھوڑا
ہر کن لیول پہ اِلے برت گورمنٹ لیول پہ انڈیوجول لیول پہ سمجی لیول پہ پبلک لیول پہ ساری رچنا گئی غفل پہن تو امس آو موقع پن پان چینج تر اس انسان مزا پن گر بنا تو اس میوٹنٹ میں باسان اس ہندوستان مزن ونکینس زم ترے قسم میوٹنٹ ونکس ہندوستان من چلان اخ دہلی ویرائٹی آسان اس یو کے پہ آمت بی 117 یت ونان دم اس مہاراشٹر مزن ڈبل میوٹنٹ ہندوستان تک مزن اخ یو کے ویرینٹ تو اخ یتک میوٹیشن گم تک ونانی انڈین میوٹنٹ یا ڈبل میوٹنٹ تریم اس کینچو دوہ پہ ننو کہ آندھرا پردیش من کرنول ڈسٹرکٹ تات مزن ہوتن بیاخ نو پہن چینج پنس کردار مز کر سہ دپان امہ کھت پہن رچنا تیز پہ اس گڈنک ووہان پہ آو وائرس تات اس بچہ بنان آر او یت ونان سہ بنا ڈوڈ پہ زچہ اس یہ ہندوستانی ویرینٹ یت انڈین ویرینٹ ونان یہ بنا دہی پہ ڈاین تانت آر او اس یہ دپان آندھرا پردیش ہنا امہ کھت ثور پہن تو وائرس پن کردار یہ کر چینج پن پان ام سن اکوئی مقصد امس سروائو کرس یور ٹھور دا سروائو کرنس دوا دان یا کھانا چیز تدابیر کران ام سو پنس پروگرشنس مزن رکاوٹ تو یوتا یہ ریپلیکیٹ ثور کر یوتا یہ بچہ ثر بنا تیتا چان سن میوٹیشن بدل تو مفہومس مجھ ہوں یہ سن ون کہ یتھ وائرس زیادہ ڈوائڈ گھ تی چانس ام سن میوٹیشن تیادہ گھن تم مزن لک انوالو گھنے تی زیادہ تو امچ کمپلیکیشن تک گھن زیادہ طاہر صاحب بیچو تھی یسان کی ات متعلق یا بی اگر کان پینلسٹ یہ ات متعلق موقع دن خاطر اجاز ون بالکل صحیح اس مطلب یہ پروپگیٹ گسان یا وائرس گسان زیادہ پس مشکل کنٹرول کرن اچھ موقع ملان تیل یم سات اس یم پروٹوکال کووڈ فالو کرن کہین خاص طور پر اگر مجالس گسن اس وچھ اس ریسنٹلی امک مت امک چ مت سابق اکروڈ ایگزامپل دیم شنا برو سنان اگر سا یہ بچ گس محل پت محل چ گسان خراب بچ مطلب اگر ون میس لک موج ماس گا محل پہ محل انسان تلی کھانا یہ وائرس تھی گسان یہ گسان اکس نفرس بیکس نفرس بیکس نفرس ام پانس بناوٹس من چینج پوچھ ہاں سہ مشکل کرت ام موجوب تھی کیاز کہ سہ ہک پوس یت ون ایسکیپ میوٹیشن گھت یم سن پوس ویکسین تہ کارگر گھسی کی سہ مشکل کت توے ونان اس کہ یہ اکوئی چیز ہکن ات ہینڈل کرت کی ات وبس ویکسین وغیرہ ٹھیک مگر تم پہ اس ضبط تاؤن اس ونان سوشل ڈسٹنس مجالس وغیرہ ام موجود امپورٹنٹ کیا یہ موقع دان امس وائرسس گھنس اکس نفرس بیکس نفرس یم وجہ سر امس بناوٹس من چینج تم سی زیادہ مہلک زیادہ سیریس مور ایگریسو تیار سو دیٹس امپورٹنٹ جس نا سو ایڈ کرنے خاطر باقی اجاز صاحب کور سوری الیبریٹ اصل پہ واریا شکریہ تہ ڈاکٹر اعجاز صاحب تو بیس ڈاکٹر امتیاز صاحب یہ ایڈ کرنے خاطر تہ سمجھو واریا آسان لفظن من سانے ناظرین ہند خاطر کہ اس زن وائرس کت پہ بدلان پن پان تت پہ میوٹیٹ کران زی امیک اثر روزان تتھے پہ ڈاکٹر امتیاز تہ زن یہ کت ونو کہ ونکس سوشل ڈسٹینسنگ یا باقی پروٹوکال اس زن پچ کرنا یہ ہیک چین بریک کرت انفیکشن امی مز کرتو تھی اس زن ویکسین کت ات کرتو تھی تھوڑا واش تھی ون تو اس واقعہ بریفلی کرو تھی کمپیئر زن الگ الگ ویکسین ونکس آمت انگلینڈس مکان امیرکن ویکسین کھان رشین ویکسین کھان یہ ایفکیسی کیا ڈفرنٹ ڈفرنٹ یہ ایفکیسی کیا بیت پہ زن ڈاکٹر اعجازن آلریڈی وون زیس میوٹیٹ کر بدلان ون اگر اتھے پہ یہ بدلت روز کیاز کہ ایز وی نو انفیکشن رکن وول کی کورونا گھن کن یہ روز میوٹیٹ کر زن ویکسین یہ ایفکیسی روزا اتھے پہ ات بارس من ون تو سان آڈینس شکریہ آئی تھنک ضروری سوال تو یہ ایڈریس کر بالکل کلیئر کٹ آئس مز آئی تھنک یہ تھی ترے سوال پریچو تم پہ کر کمنٹ مطلب یہ بالکل اخ سہل کمپیرزن اکس انسان وچن اکوئی زیز بہ نما پن چانس ود دا وائرس اور ود دا ویکسین اوتر پہ وچ پتم رت پہ وچ
وچھان چھِ أسۍ ٹی وی یَس پٮ۪ٹھ تِم دِل دہلانے والے سیٖن چھِ وٕچھان اِنڈیاہَس منٛز مےٚ چھِ باسان اَمہِ پَتہٕ چھِ بِلکُل اَکھ کٕلیَر کَٹ اَکھ واضح کہِ مطلب یہِ چھِ اَسہِ آپشَن خۄدا نہ خاص اللہ تعالیٰ چھِ نہٕ اگر سانہِ کٔشیٖرِ تہِ ہیٚکہِ یہِ گٔژھِتھ یہِ چھُنہٕ مطلب یہِ چھُنہٕ کینٛہہ مطلب اِٹس ناٹ آوُٹ آف مطلب ریلم آف پاسِبِلِٹی تہِ ہیٚکہِ گٔژھِتھ سُہ چھُ اَکھ چیٖز لِہٰذا لُکَن چھُ وَنُن اگر أسۍ ویکسیٖن کَرو مے بی تَتھ منٛز آسہِ کانٛہہ کامپلِکیشَن مگر اَسہِ چھِ پاے خۄدا نہ خاصا اگر وایرَس گوٚو اگر اَتھ منٛز اِنسانَس کینٛہہ سیٖریَس اِلنَس گٔے تَتھ چھِ آسان واریاہ واریاہ خطرناک اَثرات سُہ چھُ گۄڈنیُک چیٖز باقٕے گوٚو ویکسیٖنٕکۍ ایفِکیسی کیٛاہ چھِ بہٕ دِمہٕ تَتھ ایٚگزامپٕل یِم مُلکٕچ چھِ اِنٛگلینٛڈٕچ وٕچھِو اِنٛگلینٛڈَس منٛز چھِ یَتھ وَنان چھِ گرٛیٹ بِرٛٹَن اِنٛگلینٛڈ چھُ اَکھ پاٹ اَمیُک ییٚتہِ چھِ آبٲدی ٹوٹَل 67 million لگ بگ 7 crore چھِ یوٗ پی چھِ اِنڈیُک سٹیٹ یَتھ آبٲدی چھِ مےٚ چھِ انداز 10 crore گوٚو خٲلی یوٗ پی سٹیٹَس منٛز چھِ ییٚتہِ کھۄتہٕ ترۄگنہٕ آبٲدی یَتھ مُلکَس منٛز آیہِ فٔسٹ ویو سیکَنٛڈ ویو چوٗنٛکہِ بہٕ چھُس کَران اِمَرجَنسی منٛز کٲم مےٚ چھُ وٕچھمُت فٔسٹ ہینٛڈ اَتھ کیٛاہ مطلب یہِ کوٗتاہ کرٛوٗٹھ اوس تہٕ کۭتیٛاہ لُکھ گٔے جام بھاک وغیرہ سیکَنٛڈ ویوَس منٛز ٲسۍ دۄہَس اَسہِ گژھان منٛزٕ 2000 فیٹیلٹیٖز 2000 لُکھ ٲسۍ گژھان جان بھاک 2000 لُکھ یَتھ یہِ آبٲدی چھِ یَتھ مُلکَس خٲلی 7 crore مورلَس تُہۍ وٕچھِو پانَے کٔرِو تُہۍ اَندازٕ کہِ اَسہِ وٕچھ نہٕ کَم کینٛہہ اَسہِ وٕچھ یَتھ چھُ نہ کٲشِر پٲٹھۍ تَبٲہی چھِ واریاہ بٔڑِس پیمانَس پٮ۪ٹھ پوٚتُس پٮ۪ٹھ لاکڈاوُن کوٚرُن وغیرہ چھُ سارنٕے پاے بیٚیہِ ییٚتہِ آو کینٛٹ ویریَنٛٹ یَتھ وَنان چھِ مطلب میوٗٹَنٛٹ چھُ سُہ تہِ اوس زیادٕ اگریسِو اوس وغیرہ مگر تَمہِ پَتہٕ کوٚر یِم مُلکَن کہِ أسۍ ہَسا کَرو ویکسِنیشَن اَکھ فرق ہا ییٚتہِ کوٚر لُکو کوٚر اوپٕنلی ایمبریس بِلکُل کوٚرُکھ اَہن سا سرکارَن ہَسا ووٚن ویکسیٖن کٔرِو اَتھ چھُ پَتہٕ ساینَس اَتھ چھُ تجرُبہٕ گوٚمُت لُکو کوٚر جوک دَر جوک لٲنہٕ منٛز گٔے کھڑا مطلب بہٕ میٲنۍ فیملی بٕڑٕ لۄکٕٹ ایٹ سٔٹٕن ایج یَتھ پٮ۪ٹھ آوُس کَران سارے کوٚر ویکسیٖن لِہٰذا آز چھُس وٕچھان بہٕ ییٚمہِ ساتہٕ بہٕ آز چھُس ہَسپَتال گژھان پٔتِم 15-20 دۄہ گٔے مےٚ چھُنہٕ اَکھ کووِڈ کیس وٕچھمُت گوٚو سُہ لِہٰذا یہِ چھُ کٕلیر کَٹ مطلب بیٚیہِ چھُ بیٛاکھ چیٖز یُس بہٕ خاص طور پَر پنٛنٮ۪ن کٲشِرٮ۪ن بیٚنٮ۪ن بایَن یُس یہِ کووِشیٖلڈ ویکسیٖن چھُ یہِ چھُ سُے ویکسیٖن یُس أسۍ ییٚتہِ چھِ یوٗز کَران ایسٹرازینِکا آکسفٲرڈ ویکسیٖن آلموسٹ چھُ مےٚ سۭتۍ 35 million ڈوز دِتۍ اَسہِ یَتھ مُلکَس منٛز ییٚمہِ ساتہٕ اَسہِ یہِ لانچ کوٚر یہِ ویکسیٖن اَسہِ کٔرۍ 7 million ڈوزٕز آرڈَر تَمہِ منٛز بَنٲے 90 million ییٚتی آکسفٲرڈَس منٛز 10 million آیہِ فرٛام پیوٗنے یُس یہِ سیٖرَم اِنسچوٗٹ آف اِنڈیا چھُ یُس آدھار پوٗنا والا یہِ چھُ پرٛایویٹ فٔرم تِموٕے کٔر تِم سُہ چھُ سُے ویکسیٖن یُس یور تہِ یِوان چھُ فرٛام اِنڈیا اِنڈیا چھُ دُنیُک ساروی کھۄتہٕ بِگیسٹ پرٛوڈوٗسَر آف ویکسیٖنٕز بیٚیہِ ہَسا یہِ مُلک چھِ ویسٹ چھُ اَمیرِکا چھُ یا ییٚتہِ چھُ اِنٛگلینٛڈَس منٛز چھُ آسان یِم سٲری ویکسیٖن چھِ گژھان تھرٛوٗ ریگُلیشَن ایم ایچ آر اے چھُ یا ایف ڈی اے چھُ اگر یِمَن تیُتھ کینٛہہ آسہِ مطلب اِنسٲنی مطلب تیوٗتاہ چھُ آسان خطرناک سایڈ اِفیکٹ یِم کَمپٔنی گژھن برباد یِمَن تھاوان تیوٗتاہ سُہ مطلب کورٹ کَچیری منٛز پھسان یِم تیوٗتاہ یِمَن یِم روزَن نہٕ سُہ کَمپٔنی روزَن نہٕ سُہ ییٚتہِ چھِ آسان بَڑٕ سٹرٛکٹ سٹرٛنجَنٛٹ کرٛایٹیریا یہِ چھُ آسان فیز 1 فیز 2 فیز 3 باقٕے ووٚن تۄہہِ ایفِکیسی ایفِکیسی دِژ تۄہہِ پَنٕنۍ اٮ۪گزامپٕل کہِ مطلب مےٚ وٕچھ پنٛنِس کامہِ منٛز کۭتیٛاہ گٔے کَم کیسِز تہٕ بیٚیہِ بیٛاکھ چیٖز کہِ یہِ چھُنہٕ اَکُے چیٖز کہِ ویکسیٖن چھُ کَران پِرٛوٮ۪نٛٹ اِنفٮ۪کشَن یا اگر اِنفٮ۪کشَن گوٚو تہِ کینٛہہ لُکَن ہیٚکہِ گٔژھِتھ اِنفٮ۪کشَن پَتہٕ تہِ مگر یہِ چھُ بَچاوان کامپلِکیشَن گژھنَس نِش مطلب لُکھ واتَن نہٕ آکسیٖجنَس پٮ۪ٹھ کینٛہہ لُکَن پیٚیہِ نہٕ گژھُن وٮ۪نٹِلیٹرَس پٮ۪ٹھ کینٛہہ لُکھ گژھن ایڈمِٹ کینٛہہ سُہ چھُ آلموسٹ 100% آی رِپیٖٹ آلموسٹ 100% ایفِکیسی دیٹ اِز اِمپاٹَنٛٹ اگر بہٕ دِمہٕ یُس کووِشیٖلڈ یا یَتھ وَنان چھِ ایسٹرازینِکا ویکسیٖن اَتھ چھِ لگ بگ مٲنۍ تو 79-85% ایفِکیسی اِوٕن آفٹر ڈوز 1 مگر واٹ اِز مور اِمپاٹَنٛٹ یہِ چھُ واریاہ ضروٗری کَتھ اَمِچ ایفِکیسی ٹُو پِرٛوینٛٹ کامپلِکیشَنٕز یا یِم وٕچھان چھِ لُکھ چھِ آسان بٕلک بٕلک کیو تہِ سُہ چھُ آلموسٹ 100% یا کَرنہٕ پرٛوٗ اِن ریٖسنٛٹ ٹرٛایلٕز وِتھ لینسٹَس منٛز چھُ پیپَر گوٚمُت پَبلِش سو دیٹٕس اِمپاٹَنٛٹ بیٛاکھ چھِ مطلب اِنڈیاہَس منٛز چھِ مےٚ چھِ باسان بیٛاکھ چھُ ویکسیٖن چھُ بھارت زیادٕ ویکسیٖن سُہ چھُ اِنایکٹِویٹِڈ وایرَس یہِ چھُنہٕ مطلب تَمِچ چھِ مےٚ تھوڑا بہت نالیج اِٹس ناٹ سۄ کَمپٔنی چھِنہٕ راتھ راتھ تَمہِ منٛز کینٛہہ تَتہِ گژھِ 4 ویکسیٖن بَناوان تِم تِہِنٛدۍ ویکسیٖن چھِ ایٚکٕسپوٹ ہَتَن مُلکَن منٛز
تم جان پورٹفولیو اراؤنڈ شورا ویکسین تمو بن مگر اس کووِشیلڈ یہ سیم وچ وی ہیو یوزڈ بہ کر ہائلی ریکمینڈڈ اسپیشلی یہ کر پروینٹ کمپلکیشن گھنٹ دیٹس امپارٹنٹ بیاکھ سپوتنک ویکسین آمت سہ سیم سیم تک مطلب ویکٹر بیس ویکسین لائک ایسٹرازینیکا یا کووِشیلڈ تک ایفکیسی اراؤنڈ 90%. سو دیز آر جان فگرس مگر بہت بیٹ کر ریٹریٹ یہ بچا لکن بیمار گھنٹ نش دیٹس امپارٹنٹ مے کولیگ یہ زوز کر تم گو تم پہ آئے تم پازٹیو مگر بالکل ہلکہ تپ تر زکام خراش دونوں من گئی تم ٹھیک دم چیز یہ ویکسین اچھا بچا کی یہ بچا ماسٹرس کیاز کہ اس وچ بیاکھ چیز یہ لکن ویکسین گو تم اگر پوس گو انفیکشن تم یہ وائرس باقین کران تیوتاہ ٹرانسمٹ کی برعکس تم ویکسین اس کہین گو ام سی بچا پنہ یوت پان کی ام سی بچا باقی لوگ تھی دیٹس امپارٹنٹ سوری بہ مش زیادہ ٹائم نوان لاسٹلی وچ از آئی تھنک وچ آئی ریلی وونٹ ٹاک اباؤٹ اگر تھی زندہ مثال اس وچن یتھ پس پہ ونان مشری را تہد گھن لینڈ سیٹس پہ اوترے درائیو آرٹیکل برسارد اسرائیل اخ ملک یمو کر آلموسٹ وائپ آؤٹ کووڈ تک ٹوٹل آبادی تک آلموسٹ نمتھ سمجھ بسان نمتھ تچا کروڑ میکسم تیتھے تمو کور تم آئی اخ ویو زیو تریم ویو تھرڈ ویو تم ایس دہس ونان ساڑ اٹھ ساس لوگ ساڑ اٹھ ساس آبادی ٹوٹل نمتھ لچھ تمو کور فسٹ ڈسمبر مس کر سارے ویکسین تم آس نا ایلیجبل پاپولیشن ویکسین وات تمو کر ثون تن من آلموسٹ اخ کروڑ ڈوزز ون وات تر موقع پہ کہ تک نہ پابندی سکول گئی یل کالج گئی یل کامرس گئی یل بیت ماسک واس تالکل مطلب تمہیں ضرورت وی کی سو بیسٹ ایگزامپل ہچنچ کہ اہس پہ کر سو لہٰذا مہربانی کرکسین مہربانی کر ویکسین اخ ڈوز تنسان سر زوز بیٹر سو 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 یہ مین گزارش سارے لکن مہربانی کرو ویکسین منیو چانس وائرس سہ و فسٹ ہینڈ کہ ام سب کوتاہ مضر انسان واتا مے کتیا لوگ جان باق شکریہ ڈاکٹر امتیاز صاحب بالکل تہ کرو واریا کلیئر کٹ حساب مز وون تہ تور سمجھ کہ ویکسین کوتاہ امپارٹنٹ اگر پتہ ویکسین پتہ گھس انفیکشن مگر مہلک روز نس کی ام سی ہیکو پن سوسائٹی یہ تکو بچت اگر ساری لک یا زیادہ لک کر ویکسنیشن یہ گھس بہت ڈاکٹر خالد صاحب تہ نش وچنہ پتمو دہو پہ لک سوشل میڈیا پہ ترا اپیل کہ مجھے آکسیجن کنسنٹریٹر ضرورت مجھے آکسیجن ضرورت پیشنٹ گھرس مز وغیرہ وغیرہ تو تھی ورنو ڈاکٹر صاحب اس کہ کمس خطر آکسیجن ضرورت مطلب کمس پہ آکسیجن دن کم سات پہ نیو کمن حالات مز پہ نیو کیا ساری ہیکن یہ کووڈ پازیٹو یہ کن کنس کنس ضرورت فرمو بڑ زبردست سوال یہ ونکس یہ عام یہ ون کہ آکسیجن ہسا گھر آن گرن من کی اگر کھانا بیمار گو یھ تمس آکسیجن ضرورت پہ سہ کر تھی مین آواز اہن خالد صاحب بالکل تو ات من آو وچن کووڈس مز یمس بیمار سن سیچوریشن سیچوریشن مطلب خونس مز ام سنز آکسیجن لیول یم سنز تہ یہ لیول 90% کھت کم گژھ امس چھ پیوان آکسیجن ضرورت مگر سیچوریشن یوت چھن یوان وچن کی اس چھ ات مز باقی چیز تہ وچان ات مز چھ یوان وچن کی گھرس مز خبر امس ما چھ سیچوریشن ورائی امس ما شانش کھسان پکن سی تمہ خطر اخ ٹیسٹ تھومت فی الحال ونکس کران ونان سکس منٹ واک ٹیسٹ امس بیمارس ونان شین منٹن پک سا گھرس مز تو امہ ٹیسٹ بروٹ کر ام سن سیچوریشن وچن تو امہ ٹیسٹ پتہ تہ ام سن سیچوریشن وچن تو ات ٹیسٹس دوران گھرس مز اگر یہ پکان اگر امس شانش کھت یا امس باسیو کہ مے پزی پتھر بہن یا شونگن امس آئی تھکاوٹ تیل یہ بیمار سہ بیمار یمس ڈاکٹرس پہ سمکھن یا یمس آکسیجن ضرورت پی ام مزید اگر ام سنز یہ سیچوریشن 3% کھت زیادہ گئی ڈپ فار ایگزامپل اگر ام سنز سیچوریشن اس 93% تو ٹیسٹ پتہ گئی پکن پتہ گئی 90% امس بیمارس تہ اس تیل ڈاکٹرس سٹ کانٹیکٹ کرن
تٔمۍ سُنٛد صلاح ہیوٚن مگر یہِ چھُنہٕ سارنٕے گژھان ایپلاے کینٛہہ بہٕ دِمہٕ تۄہہِ مِثال ریٖسنٛٹلی اوس اَسہِ اَکھ پیشَنٹ اَکھ پنٛنِس رِشتَس منٛز یُس اَسہِ فالو اَپَس منٛز چھُ تٔمِس چھُ کووِڈ 19 سُہ چھُ گَرِ سیچُریشَن چھِ تٔمۍ سٕنٛز روزان 93-94% تہٕ زٕ دۄہ برونٛٹھ چھِ مےٚ أمۍ سٕنٛدۍ گَرِکۍ کَران فون راتھ کیُتھ سَہرَس کہِ أمِس حظ گٔے سیچُریشَن 85% یا 87%. تہٕ مےٚ ووٚن یِمَن دوٚپمَکھ ہے اگر ہَسا تۄہہِ آکسیٖجَن چھُو گَرَس منٛز سُہ کٔرِو تیٚلہِ اٮ۪ویلیبٕل تہٕ أسۍ ما پے أمِس آکسیٖجَن سٹاٹ کَرُن. بیٚیہِ حظ کٔر اَسہِ أمِس کٲم, بیٚیہِ دیُت اَسہِ أمِس ایشورَنس کہِ بامبرَن ہِنٛز کَتھ چھَنہٕ, کینٛہہ کال گٔژھِتھ اوٚڑ گٲنٛٹہٕ گٔژھِتھ یا گٲنٛٹہٕ گٔژھِتھ گٔے أمۍ سٕنٛز سیچُریشَن بہتر آکسیٖجَن وَرٲے, أمِس پیوٚو نہٕ آکسیٖجَن ضوٚرَتھ کینٛہہ. تہٕ بیٚیہِ کینٛہہ ٹایم گٔژھِتھ گٔے آکسیٖجَن بیٚیہِ بہتر, آکسیٖجَن پیوٚو نہٕ ضوٚرَتھ کینٛہہ. میون یہِ وَننُک مطلب چھُ اَمہِ موٗجوٗب کہِ اگر پیشَنٹَس آکسیٖجَن آسہِ گَرَس منٛز استعمال کَرُن یا أمۍ سٕنٛز سیچُریشَن آسہِ کَم گژھان, أمِس پَزِ اِنفٮ۪کشَن گژھنہٕ دۄہ پٮ۪ٹھَے کٲنٛسہِ ڈاکٹر صٲبَس سۭتۍ پَنُن تعلُق تھاوُن قٲیِم کٔرِتھ. سُے کَرِ أمِس گایِڈ کہِ ژےٚ کَر پیٚیہِ آکسیٖجَن ضوٚرَتھ, ژےٚ کَر پیٚیہِ آکسیٖجَن لاگُن یا ژےٚ پیٚیہِ نہٕ آکسیٖجَن لاگُن یا ژےٚ کَر پیٚیہِ ہَسپَتال گژھُن. یُس مےٚ یہِ مِثال دِژ أمِس بٮ۪مار سٕنٛز, نارمٔلی اوس یہِ بٮ۪مار, أمِس اوس ہَسپَتال گژھُن کیٛازِکہِ أمۍ سٕنٛز سیچُریشَن ٲس کَم گٔمٕژ. چوٗنٛکہِ یہِ اوس سٲنِس کانٹیکٹَس منٛز, اَسہِ سَمٕجھ کہِ أمِس ہَسا اگر أسۍ آکسیٖجَن تھاوو اٮ۪ویلیبٕل, دیُن چھُس نہٕ وٕنہِ کینٛہہ, أمۍ کوٚر مینٹین کہِ یہِ ہیوٚکھ آکسیٖجَن وَرٲے گُزِتھ. یہِ چھُ اَکھ گرُپ آف پیشَنٹ یِمَن اَسہِ آکسیٖجَنٕچ ضوٚرَتھ چھِ پٮ۪وان گَرَس منٛز. دوٚیِم بٮ۪مار چھِ تِم یِم زَن ہَسپَتالَس منٛز ایڈمِٹ چھِ, یِمَن کووِڈ اِنفٮ۪کشَن چھُ گوٚمُت, یِم زَن وۄنۍ تَمہِ منٛز رِکَوَر چھِ گژھان. اوٚتام ٲسۍ أسۍ وٕچھان کہِ یِم بٮ۪مار کووِڈ اِنفٮ۪کشَن ٲسِتھ ٹھیٖک ٲسۍ گژھنہِ لَگان تِمَن ٲسۍ نہٕ توٚتام گَرٕ سوزان یوٚتَن تانی یِم آکسیٖجنیٹ یا سیچُریشَن آسہِ ہا یِہٕنٛز 94% آکسیٖجَن وَرٲے. مگر چوٗنٛکہِ حالات روٗدۍ نہٕ وۄنۍ تِم, بٮ۪ڈَن ہِنٛز ضٔروٗرت بَڑے, اِنفٮ۪کشَن بَڑے, پیشَنٛٹ بَڑے, وۄنۍ چھِ أسۍ کوٗشِش کَران کہِ یِم بٮ۪مار ہٮ۪کو أسۍ سُلی گَرٕ سوٗزِتھ تَمہِ ساتَن ییٚمہِ ساتَن یِہٕنٛز آکسیٖجَن رُکایَرمٮ۪نٛٹ یا ییٚمہِ ساتَن یِمَن آکسیٖجَن 5 لیٖٹَر پیٚہَن ضوٚرَتھ میکسِمَم, تہٕ تَمہِ ساتہٕ ہٮ۪کوکھ یِم گَرٕ سوٗزِتھ. مگر یِم تہِ ہٮ۪کو نہٕ گَرٕ یِتھَے کٔنۍ سوٗزِتھ کینٛہہ, یِمَن تہِ پیٚیہِ ڈاکٹرَس سۭتۍ لگاتار رٲبطَس منٛز روزُن. دوٚیِم چیٖز وٕچھ اَسہِ کہِ اَسہِ یَتھ سوشَل میٖڈیاہَس پٮ۪ٹھ کہِ آکسیٖجَن تہٕ آکسیٖجَن مانِٹرَن ہِنٛز ضوٚرَتھ پیٚیہِ واریاہ زیادٕ. وٕچھ حظ آکسیٖجَن مانِٹَر یَتھ أسۍ سیچُریشَن پَلٕس آکسیٖمیٖٹَر چھِ وَنان یا سیچُریشَن پرٛوب چھِ آسان, یہِ آو وٕچھنہٕ کہِ یہِ چھُ سُہ وٲحِد چیٖز ییٚمہِ سۭتۍ کووِڈ پیشَنٹ مینیج کَرنَس منٛز آیہِ اَکھ ریولیوٗشَن اَکھ. ییٚمِس پیشَنٹَس گَرَس منٛز سیچُریشَن پرٛوب اوس یا یہِ آکسیٖمیٖٹَر اوس, أمِس یہِ بَچوو ہَسپَتال گژھنہٕ نِش. اگر أمِس سیچُریشَن روٗز تَتھ رینٛجَس منٛز یَتھ منٛز یہِ مُطمعین روٗد کہِ أمِس پیوٚو نہٕ ہَسپَتال گژھُن کینٛہہ, بیٛاکھ فٲیدٕ آو یہِ کہِ ہَسپَتالَن منٛز گٔے نہٕ تِم بٮ۪مار یِہٕنٛز سیچُریشَن بارڈَر لاین ٲس یا یِہٕنٛز سیچُریشَن تَتھ رینٛجَس منٛز ٲس روزان کہِ تِمَن ٲس نہٕ ہَسپَتال گژھنٕچ ضوٚرَتھ پٮ۪وان کینٛہہ. تہٕ تَمہِ سۭتۍ کیٛاہ آو فٲیدٕ کہِ ہَسپَتال وٲتۍ تِمَے بٮ۪مار یِہٕنٛز سیچُریشَن واریاہ کَم ٲس, یِمَن پٔزۍ پٲٹھۍ ہَسپَتال گژھنٕچ ضٔروٗرت ٲس. ترٛیٚیِم چیٖز چھِ أسۍ وٕچھان کہِ أسۍ کُس آکسیٖجَن چھِ گَرَس منٛز ہٮ۪کان استعمال کٔرِتھ. وٕچھ حظ کٔشیٖرِ منٛز وٕچھ اَسہِ وٕنیُک تام کہِ آکسیٖجَن چھِ أسۍ دۄیو قٕسمو ییٚتہِ استعمال کَران, یا کَرو أسۍ آکسیٖجَن کانسَنٹرٛیٹَر یوٗز یُس اَسہِ 5 لیٖٹَر یا 10 لیٖٹَر آکسیٖجَن چھُ دِوان, اَتھ چھِ رینٛج 5 پٮ۪ٹھ 10 تام, أڑۍ چھِ دِوان 5, أڑۍ چھِ دِوان 7, أڑۍ چھِ 9 دِوان, أڑۍ چھِ 10 لیٖٹَر دِوان, یا کَرو أسۍ آکسیٖجَن سِلینڈَر یوٗز. ییٚتہِ چھِ اَسہِ زٕ قٕسمٕکۍ آکسیٖجَن سِلینڈَر, یا چھِ أسۍ وَنان ای ٹایپ آکسیٖجَن سِلینڈَر یا ایچ ٹایپ آکسیٖجَن سِلینڈَر. ای ٹایپ چھُ آسان لۄکُٹ سُہ سِلینڈَر, اَتھ منٛز چھُ واتان 700 یا 700 لیٖٹَر آکسیٖجَن, تہٕ بوٚڑ ہیوٗ سِلینڈَر یُس زَن ایچ سِلینڈَر چھُ آسان تَتھ منٛز چھُ واتان لگ بگ 7,000 یا 8,000 لیٖٹَر آکسیٖجَن. کانسَنٹرٛیٹَر چھُ یہِ فٲیدٕ کہِ اَکھ چھُ یہِ واریاہ سَہل استعمال کَرُن گَرَس منٛز, اَتھ چھُنہٕ زیادٕ محنت کَرٕنۍ کینٛہہ, پٕلگ چھَس لاگٕنۍ, پَتہٕ چھُ آکسیٖجَن فٕلو کَرُن مینیج کوٗتاہ چھُ أمِس پیشَنٹَس ضوٚرَتھ. البتہٕ ساروی کھۄتہٕ بوٚڑ فٲیدٕ یُس کانسَنٹرٛیٹَرَس چھُ, یہِ چھُ لگاتار آکسیٖجَن دِوان اَسہِ, لگاتار سَپلاے. اَمہِ برعکٕس یُس زَن اَسہِ سِلینڈَر چھُ, اَتھ چھِ آسان اَکھ لِمِٹِڈ کیپیسِٹی, یہِ گژھِ کینٛہہ کالَس خٲطرٕ یوٗز, تَمہِ پَتہٕ چھُ یہِ مۄکلان. مِثالَن اگر أسۍ کٲنٛسہِ پیشَنٹَس 10 لیٖٹَر آکسیٖجَن چھِ دِوان بَڑِ سِلینڈَر مٔنٛزۍ 10 لیٖٹَر پٔر مِنَٹ, أمِس نیرَن اَتھ سِلینڈرَس 10 یا 12 گَنٹہٕ, تَمہِ پَتہٕ چھُ یہِ سِلینڈَر بَدلاوُن.
امہ مزید یس زن یہ ایچ سلینڈر یہ بڑ امپورٹنٹ سورس آکسیجن ہسپتالن مز ہسپتالن مز مین فولڈ آکسیجن سپلائی کرنے تک مجھ ایچ سلینڈر سیریز مز لاگ تو یہ سلینڈر پیشنٹن واتن آکسیجن ون سوال کیا اچھا آکسیجن سلینڈر گرن مز تھوت ہسپتال محروم کران آکسیجن بیمار تم یہ آکسیجن واتے تم کران محروم اس دمو اتن مشور پن بیمار پن سامعین کہ اس پز زیادہ کھت زیادہ آکسیجن کانسنٹریٹر گھر یوز کرن یس زن اس کمی پہن فلو دیوان مگر لگاتار فلو دیوان بیشی تمنی بیمارن لگان یم زن اس گھر ہیکوک مینیج کرت اس چھن آکسیجن تمن بیمارن دین یمن زن 10 لیٹر کھت زیادہ آکسیجن ضرورت پی گھرس مز تم پزن اس ہسپتالن مز نین اس پزن سلینڈر گھرن مز ہولڈ کرن یم سلینڈر چھ اس ہسپتالن مز ضرورت اس پزن یم تت استعمال کرنک اجازت دین سرکارس تو باقی یہ این جی اوز تمو کر محنت یت مز آکسیجن کانسنٹریٹر تقریباً مے بی فاروق صاحب ہیکن ات مز زیادہ انفارمیشن دی تقریباً 500 کانسنٹریٹر ونکین یوز گسان آلموسٹ ساری یوز گسان ونکین تی نش کیو آسان رات کی تم سہرس نفر اس دیو کانسنٹریٹر تو اس تی یت کی ڈاکٹر صاحبو کورمت اخ انیشیٹو سٹارٹ یت اس ونان چھ شہل شاہ تو تت مز تی ان شاء اللہ امید کہ اس کرو کی کانسنٹریٹر ایکوائر لکن ہند تعاون ست لکن ہند مدد ست تم واتن مستحقن تان مگر ہمیشہ انڈر میڈیکل سپرویژن لاسٹس پہ ون بس تمار گھرس مز آکسیجن استعمال کران تمس پہ ہمیشہ کنس ڈاکٹر صاحب ست تعلقس مز روزن سی کر تمس گائڈ کہ ثے کر آکسیجن کوتا کر استعمال اگر آکسیجن استعمال کران کران امس چانچ کھسان یا ام سن سیچوریشن کم گسان تیل امس ہسپتال واتن ضروری تو بہتر تو بہتر کہ یہ روز پنس ڈاکٹر صبس ست تعلقس مز سی کر امس گائڈ تیل روز یہ ہوم آکسیجن تھراپی کامیاب ساروی کھت ضروری کہ ڈاکٹر گھر ات مز انوالو آ شکریہ تہ وا شکریہ ڈاکٹر خالد کیاز کہ اس وچان کہ یوتا فروینٹ اپیل سوشل میڈیا پہ لکن ہند آکسیجن خطر تیار ضروری زی تم ساری فکر کہ گھر اگر مانیٹر یسان تم پنس پیشنٹس کرن کتا ضروری تم روزن تو ان کانسٹنٹ ٹچ ود دا ڈاکٹر بیس ات پٹھ زن تھی اپیل کرو کہ لکن پزن سلینڈر ہولڈ کریں تم پزن تم گورنمنٹ ہاسپٹل یا ہاسپٹل سو لارج سکیلس پہ یوز ہیکن کر تم خطر وقف کریں میون سوال وی فاروق صاحب تہند خطر فاروق صاحب تھی اخ این جی او چلان اخ آن گراؤنڈ آرگنائزیشن چلان ہیلپ پور والنٹری ٹرسٹ تھی ویم زن ناظرین وچان تھی ویو زن اس تہد این جی او یا تہد پہ باقی این جی او سوشل آرگنائزیشن مزم کران تم کت پہ ڈیل کران یا زن سیکنڈ ویو آمت من تم کت پہ تھی کت پہ ات سی ڈیل کران تہ کیا کورمت تھی کیا کران امی اکن میوٹ فاروق صاحب تھی آپشن اخ مائک تک کرو ان میوٹ السلام علیکم وعلیکم السلام تھی بوزو سوال یا بہت رپیٹ تو بس مشکور پینڈی ہند کہ مطلب ام پلیٹ فارم کی تمہوں دس اس موقع یہ حاصل کرنا اس یہ ہیلپ پور والنٹ ٹرسٹ سے پتمو 23 ورے پٹ ہیلتھ کیئرس پٹ کام کران خالی ہیلتھ کیئرس پٹ ات مچ وارہ پروجیکٹ اس پریوینٹو چھو کیوریٹو چھو ایمبولٹری سروس چھ بیچ جنرل پبلک اس خطر تے اس وارہ یہ سے پروگرام تو ہسپالس مچ سن والنٹیئرز آسان سن ملٹیپل ہیلتھ ورکر تم تہ کام کران تو ونکس اس زن یہ پینڈیمک یت مز کر مطلب تھو یہ ایمبولینس اس بہ ایمبولینسز یم زن فلی یت مز آکسیجن لوڈڈ تو اس 24/7 کالز یوان تم سے ہاسپٹلس مز نیوان اگر پیشنٹ کانس سچویشن کم گسان مطلب تم کال یوان اس پتہ ڈاکٹر صاحب اگر وچان تمس اگر تم ایڈمٹ پیوان کران تم سے ایڈمٹ کران اگر تم کران تو پتہ تم واپس تم سوزان تو بیس پلس اس 175 آکسیجن یہ سلینڈرس یم زن
اسہ ونکس رننگ مزان تو یم زن لکن ہوم کیرنگ مز دیوان تو پلس اہس ایٹیز یم زن آکسیجن کنسنٹریٹر یم تہ ہوم کیرنگ مز مطلب لکن دیوان تو یہ کنٹینیوسلی روزان آج تہ کوشش کران کہ مطلب یہ خالد صبن تہ وون بیسکلی لکن یت مجھے تھوڑا بہت سات یہ پینک گسان ات مجھ یہ مینیج خاص کر سوشل ورک گراؤنڈس مز کم آسان یہ طریقہ سے مینیج کرن یم سات کووڈ پازٹو گسان یہ پینک گسان اگرچہ امس سچوریشن 94 آسان 90 ایبو یہ ونان مے دیو آکسیجن اس ونان امس ہے کر بہت پانے سنبھالان بہت امس ونان مے کر سا واٹس ایپس پہ کر مے ڈاکٹر سو پرسکرپشن کیا یہ ڈاکٹر صاحب سارے پتہ یہ زن آکسیجن یہ گھر ڈاکٹر صاحب پرسکرائب کر اور کوتا تہ کر لاسٹ پہ تھی واریاہ ڈاکٹر صاحب لکھان کہ اگر سا آکسیجن تھرپی زیادہ گھس یہ ہے کہ لنگس مجھ ٹشو گھت یا واریاہ یہ ہے کہ ریسپریٹری پرابلم گھت یا واریاہ کی مسئلہ گھت تر مجھ سے کران ونان ہے تھی دیو پینک نہ گھن تھی کرو اہس ڈاکٹر صبح پرسکرپشن اگر کووڈ پازٹو گو یہ تم خالد صبح تم سارے آسان کی پانچ شیت گئی تمہیں سچوریشن پہ گئی پانے تمہیں مطلب ریز اچھے ونان کہ مطلب ہے نفر بہ ون مے آو رات اخ پیشنٹ کووڈ پازٹو مے ثر مے پرس کر ڈاکٹر صبح پرسکرائب کر مے تمہس سچوریشن 94 اس تمہس تیس آکسیجن ضرورت کی ثہ کیا پینک گسان یل ثہ آکسیجن ضرورت پی اس دمو ثہ پرواہ چھ کی ثہ چھن مطلب نہ حس مے کہین گسی نہ ثہ چھن پرواہ مطلب کی یت کن چھ واریہ کیسز یوان چھ اس یت من چھ اک بڑ پرابلم فیس کران چھ ونکس مطلب اک نفر چھ آسان پیشنٹ چھ اک آسان امس رشتہ دار امس انگ اس تم چھ سارنی فون کران ہے آکسیجن آکسیجن اس چھ پریشان گسان یت من چھ سہ ریگولیٹری یا تیوت سافٹ ویئر گوس آسن کہ یا ہاسپٹل گوس تس کوآرڈنیشن آسن کہ کمس چھ بکار کوتا چھ بکار کیا چھ بکار ڈاٹی چھ اویلیبل آسان مطلب پریشان گسان کہ مطلب یہ گئی کرائسس گسان کوتیک گسان چونکہ بہت پتم لٹ پتم واریہ ٹائمس پہ یہ مطلب دہن وہن دن پہ مانیٹر مگر مے دیت واریہن تہ مطلب اس دیت راتھ تہ آکسیجن واریہن دیت راتھ آج دس اس مشین کنسی مگر ڈاکٹر سات یم سات تم سی دیوان چھ مشین یم سات ڈاکٹر سات پرسکرائب کر آج تہ آئی اس نش کہ یم زن ہوم کریم یم زن ڈاکٹر صبن چھ ہاسپٹل مز ایڈمٹ چھ آسان تمن چھ فرق گسان پتہ تم گھر کن گسان تو الحمد للہ اس تمن تہ وچھان اس وچھان یمن ڈاکومنٹن چھ وچھان چھ اس کران کوشش کہ اس تمن آکسیجن مطلب مشین یا کنسیڈر یا یم دیوان اس کی دیوان مس تو مین وائل سے اس کر آج تہ کر اس یمن آز چیمبر آف کامرس سات میٹنگ کران کوشش کرو امپورٹ کی سنس ملکس مز ہن ونکس مطلب اویلیبل گھت کی کرائسس باقی تو اس کران کوشش آج امپورٹ کرنے تو اس نش ونکس شیت مشین الحمد للہ اس کرنا بی پنژہ مشین بک یم زن یت مطلب یمن ودن ڈیز یین تم تم تہ کران یت مز لکن تہ وچن کہ مطلب اس رل مل کم کرنے کہ کت کن گھس مطلب یہ کھانا میٹروپولیٹن سٹی تیوتہ چھ الحمد للہ تیوتہ سہ مطلب تیوتہ بہت وچان چھس تو تیوتہ پینک گھنس ضرورت کہین البتہ لکن وچن کہ مطلب اس گھو پور پا مطلب اگر کنس آکسیجن بکار آسان یہ گوس پراپرلی ون کہ مجھے کال ڈسٹرس کال ہے آکسیجن بہت ونان امس ثہ کس بیمار ونانے مے پھلان پیتر کس تانے مطلب تمس ون ثہ کال کر پہ ونان بہت تمہیں پرسکرپشن ٹھیک سہ مطلب تک حسابس میں کھین تو الحمد للہ سن زن ملٹیپلز ہیلتھ ورکرس 25 زن سارے ہاسپٹل مجھ سے تر مز تم سپورٹ کران تم زن پریشان آسان گمت بہت چھس پان آسان سون ٹیم گسان مطلب اس تمہ بیا ہوم کیرنگ اگر ایمرجنسی مز کن سات پیوان گھن رات گئی اکس سچوریشن کم اس گئی تمس گھر اس لوگ تمہیں سلینڈر لوگس بلک سلینڈرس مز گو تمس گئی سچوریشن تمہیں ثتجی سچوریشن تمہیں ویسے لنگ ڈیمیج گومت سوری ایلڈرلی پیشنٹ تو اس ونکس کران کوشش کہ گھر گھنچ تو سن نفر اگر کن گسان بچار پریشان آسان اس ہوم کیرنگ گسان اس سروس ہان گھر تک گھت تو یہ کرو امپروو اس اخ پروجیکٹ اخ ونکس آج تن میٹنگ کران چونکہ اس گھو زن میڈیکل پروفیشنل آیا یا زن آن پیرامیڈیکل آن گھن گھر یہ نفر گھن زن کووڈس مجھ بچار آسان پریشان کرن یمن گھن گھر زن پروفیشنل طریقے ون کیا کرن کت کن کرن کیا کرن تر متعلق ان شاء اللہ اس کوشش کران تو یہ مے ونو زیادہ ٹائم مے ٹائم بی کیا نہ شکریہ فاروق صاحب تہ سٹھا شکریہ تو اس امید کران سن بوزن ول تم تر تہذ کت فکر اس زن ریسورس آکسیجن یہ کتا ضروری کرو جوڈیشسلی یوز بیس ام علاوہ کوآرڈینیشن تہ کچھ امپورٹنٹ بی تھی کتا اہم کم کران گراؤنڈس پہ اک سوال اس زن اس کانسٹنٹلی آڈینس پہ ڈاکٹر امتیاز تہ پو بہ یہ سوال تھی ون زن اس زن یہ ویکسینیشنس اراؤنڈ مت زیادہ آج کل گمت یہ افیکٹ کران فرٹیلٹی یا یہ پہ
لیکٹیٹنگ یا پریگنٹ یم زن زنان چھ تمن پز نی ویکسینیشن نی یم زن یم کانسٹنٹ کوسچن چھ آز کل چھ وا ون ہے یم ان نیو پگا گس پرابلم ہے یوز زن لیکٹیٹنگ مدر اس تمس پز نی تمس گس فالوئن پرابلم یم زن یم مت چھ ویکسینیشن از اراؤنڈ اف بارس مز وینٹ تو تو کے اٹ واز کانسٹنٹ کوسچن یم ان کس اڈینس بٹ اگر بہ ون اتھ یم باسٹ فلیپٹ بان جواب مگر انسان اس تیلی فوٹو انسان زندہ روز مطلب گڈ چھ اش مے باسان اخ کیا ون بہ مطلب وچھان چھ آز کل کیا چھ گسان کتیا کیسز چھ ون وتام کا ایویڈنس کی اش میل فرٹیلٹی یا فیمیل فرٹیلٹی مس کا ان فیکٹ یس فائزر ویکسین اس امریکہ مس تمس واریا یم ریکروٹ کر مطلب والنٹیر تات مس اس آمت پچھلے کی مس واریا اخ سیکنڈ دی ہول تمس واریا پریگننٹ لیڈیز تات مس ان دیر نائس تم اس کن والنٹیر بیٚیہِ کیٛاہ فیٖمیلٕز گٔے تہِ تَمہِ پَتہٕ پرٛیگنٮ۪نٛٹ ییٚمہِ ساتہٕ تِمو ویکسیٖن کٔر سُہ کانٛہہ تہِ ایٚوِڈٮ۪نٕس وٕچھنَس وُنیُک تام کہِ اَتھ پیٚیہِ فٔرٹِلِٹی پٮ۪ٹھ پیٚیہِ فرق یا یہِ یِم یِم مِس کَنسٮ۪پشَنٕز چھِ بِلکُل دوٗر کَرٕنۍ بیٚیہِ چھُ وٕچھُن کہِ ہر کُنہِ دَوا یہِ چھُ اَکھ دَوا ویکسیٖن چھُ دَوا اَتھ چھُ آسان رِسک پرٛوفایِل أمِس چھِ آسان کینٛہہ مطلب فوٲیِد بیٚیہِ چھِ ہٮ۪کان کینٛہہ ٲسِتھ اٮ۪ڈوٲرٕس اِفٮ۪کٹ یا ڈرٛا بیکس چھِ ہٮ۪کان ٲسِتھ وۄنۍ چھُ وٕچھِنۍ اگر معموٗلی دَوا چھِ ایسپرِن اگر تُہۍ تَتھ تہِ کِتاب کھوٗلِو فارماکالجِس کِتاب کھوٗلِو اگر تُہۍ تَمیُک چھُ اٮ۪ڈوٲرٕس اِفٮ۪کٹ کٕہٕنۍ ایسپرِن تہِ کھیٚنہِ کانٛہہ تَتھ چھِ أڑ پیج آسان یہِ ہٮ۪کہِ گٔژھِتھ یہِ ہٮ۪کہِ گٔژھِتھ یہِ ہٮ۪کہِ گٔژھِتھ یہِ ہٮ۪کہِ گٔژھِتھ مگر پوٚتُس چھِ وَنان اَکھ مطلب ڈاکٹرس پیشنٹ سۭتۍ کَتھ کٔرِتھ باے اگر ژٕ یہِ ایسپرِن کھٮ۪کھ ژےٚ بَچَکھ ہاٹ اَٹیک نِش ژٕ بَچَکھ سٹروک نِش وٕچھان آ اگر بہٕ دَوا کھٮ۪مہٕ بَنان چھُ مےٚ ما ہٮ۪کہِ منٛز آلسریشَن گٔژھِتھ خۄدا نہ خاصا یَتھ وَنان چھِ جایہِ بٕلیٖڈ أنٛدٕر ہٮ۪کہِ گٔژھِتھ بٕلیٖڈِنٛگ تہِ ہٮ۪کہِ گٔژھِتھ مگر دَ بِگر پِکچَر چھِ کہِ اَمہِ سۭتۍ بَچہِ اِنسان یِمو باقیو سیٖریَس چیٖزو نِش یِتھَے پٲٹھۍ چھُ یِتھ پٲٹھۍ چھِ وٕچھِنۍ کہِ یُس ہَسا یہِ کووِڈ اِلنَس چھِ اَمہِ سۭتۍ کوٗتاہ رِسک چھُ اَمیُک مطلب أمِس چھُنہٕ رِسک تیُتھ کہِ یہِ چھُ لنٛگسَن ڈیمیج کَران یہِ چھُ آلموسٹ ہر کانٛہہ آرگَن ہیٚکہِ ڈیمیج کٔرِتھ اَسہِ ٲسۍ لُکھ آیہِ مطلب تِمَن گٔے کٕلاٹ لنٛگَس منٛز تِمَن گٔے سٹرٛوکٕس لُکَن گٔے ہر تِم تِم سِمٹَم یِم اَسہِ وٕچھنہٕ چھِ آز تام چھا ؤرٕتھ اِٹ کہِ أسۍ دِمو تِم چانسٕز بیٚیہِ بہٕ چھُس وَنان تۄہہِ بار بار یِہوٚے کَتھ یِم تہِ ویکسیٖن چھِ نیران یِم چھِنہٕ یِوان مطلب چھُنہٕ کانٛہہ آسان مطلب ہے آز بہٕ تہٕ پَگاہ کَڑو ویکسیٖن یِمَن چھِ گژھان اَکھ پرٛوسٮ۪س یِمَن چھِ آسان فیز وَن فیز ٹوٗ فیز تھرٛی اینٛڈ فیز فور وٕنۍکٮ۪س چھِ چَلان فیز فور ٹرٛایل یِمَن ویکسیٖن وٕنۍکٮ۪س یوٗز چھِ گژھان سو لِہاظا چھِ یِم کَران گۄڈٕ ٹٮ۪سٹ کَران مطلب اِن والَنٹِیَرَن منٛز تِمَن چھِ وٕچھان تِمَن ما گٔے اَثرات کینٛہہ وٕنہِ تہِ آیہِ نہٕ کانٛہہ تِژھ ایٚوِڈٮ۪نٕس کہِ یِم چھِ اَمہِ قٕسمٕکۍ اَثرات کَران بیٚیہِ ووٚن مےٚ بیٛاکھ چیٖز کہِ گۄڈٕ چھُ زُو بَچاوُن دیٹٕس ویری اِمپاٹَنٛٹ سو لِہاظا مہربٲنی کٔرِتھ مَتہٕ ٲسۍ تُہۍ یِم وٕچھان یِم چھِ سوشَل میٖڈیاہَس پٮ۪ٹھ آز کَل چھِ آسان سٔرکُلیٹ گژھان یِم غلط خبرٕ یِمو منٛز چھَنہٕ کٕہٕنۍ صداقت یۄس ایٚوِڈٮ۪نٕس چھِ سۄ چھِنہٕ بِلکُل مانانی کِہیٖنۍ کہِ یِم ہَسا چھِ گژھان یِم چیٖز یِمو ویکسیٖنو سۭتۍ بیٚیہِ چھِ بیٛاکھ چیٖز یاد تھاوُن کہِ اَسہِ چھُ آسان وٕچھُن اِنڈِوِجوَل رِسک مطلب کینٛہہ لُکھ چھِ فار ایٚگزامپٕل یَتھ مُلکَس منٛز چھِ أسۍ اَباو 18 کَران ویکسِنیشَن سٹاٹ مگر کینٛہہ چھِ تِتھۍ تہِ پیشَنٛٹ یِمَن اَنڈَر 18 تہِ پٮ۪ن ویکسیٖن بِکاز تِمَن چھِ آسان ہاے رِسک سَپوز کانٛہہ چھُ رینَل ٹرٛانسپٕلانٛٹ چھُ کانٛہہ چھُ کھٮ۪وان اِمیوٗن سَپرٛسَنٛٹ دَوا چھُ کھٮ۪وان یا کینسَر چھُ یا کٲنٛسہِ چھُ کِڈنی ڈِزیٖز وغیرہ تِمَن چھُ پٮ۪وان کَرُن ویکسیٖن سو لِہاظا یِمَن منٛز چھِنہٕ کٕہٕنۍ دِیر ناٹ فیکٹ بیسڈ یہِ چھِ سٔرکُلیٹ گژھان بیٚیہِ وٕچھنہٕ اَسہِ آز بیٚیہِ ووٚن نہ مےٚ خاص طور پٲٹھۍ یُس مطلب اَمیرِکَس گٔے یِم ٹرٛایلٕز وغیرہ واریاہ پیشَنٹ گٔے تِم پرٛیگنٮ۪نٛٹ اینٛڈ دے ہیڈ نو کامپلِکیشَنٕز یِتھَے پٲٹھۍ یا یِم چھِ آسان ماجہِ دۄد چھِ دِوان وغیرہ تِمَن پٮ۪ٹھ آو نہٕ کانٛہہ بُرٕ اَثر وٕچھنہٕ تِمَن پٮ۪ٹھ لِہاظا وَنٛدَس کٔنۍ اگر ویکسیٖن چھُ بَلان مہربٲنی کٔرِتھ کٔرِو ویکسیٖن مہ کٔرِو ڈِلے اَکھ دۄہ تہِ یہِ چھُنہٕ تۄہہِ پانَس چھُس بَچاوان اَمہِ سۭتۍ بَچٲیِو تُہۍ پَنُن معاشرٕ تہِ بیٚیہِ یُس تہِ وٕچھ اَسہِ وٕنیُک تام یِم تہِ گٔے آز تام پینڈَمِک گٔے مٲنۍ تو سُمال پاکٕس وغیرہ تِم گٔے تیٚلی کَنٹرول یہِ اَمہِ ساتہٕ لُکو ویکسیٖن کٔرۍ بیٚیہِ چھُ یاد تھاوُن کہِ یہِ لاک ڈاوُن ما ہیٚکہِ اِنسان تھٲوِتھ ہمیشہٕ خٲطرٕ کینٛہہ اِنسان چھِ کٲم کَرٕنۍ اِنسان چھِ بَچَن سکوٗل گژھُن کامٲرٕس چھِ کھولُن یِم چار روزگار چھِ یِم ڈیلی ویجر چھِ دُکاندار چھِ یِم کیٛاہ کَرَن یِم ما تھاوو گَرمَس ٹھٔکرِس منٛز بنٛد ہمیشہٕ خٲطرٕ اگر أسۍ زندگی منٛز کینٛہہ نارمیلٹی چھِ واپَس اَنٕنۍ زندگی گژھِ واپَس یِنۍ یِتھ پٲٹھۍ ٲس برونٛہہ تَتھ چھُ اَکُے طٔریٖقہٕ ویکسیٖن کَرُن
مے دس ایگزامپل بیسڈ دی ایگزامپل اسرائیلش مہربانی کر وچھو تمو کیا کر تمو کر بالکل کر ختم تمو اس اکثر بڑ بر حالس مس تمو ساڈ ار ساس کیس تمو چھو آلموسٹ ہائی کم اسن دوس کیسز تمو نیو فرسٹ سری پاپولیشن اس تمو اس اباؤٹ ایج 16 تمو کر ویکسین 8 کروڑ ویکسین کر تمو سولٹ مس تم چھو بیک ٹو نارمل نو ماس نتھنگ سو پلیز ڈسپل یم میتھ چھ یم کر ڈسپل go for the vaccines and trust the science agar mo agar to wanan chu mala doctor shuran ya sa chu sahi vaccine pochasa karu tawakkal chasa poskan poskan sa kat man vaccine pos Allah taala sa yes ke han lokan mas gas can complication yedi ge you see covid vaccine she got astrazeneca astrazeneca lagbhag mission poor figure yaad kyan but around 3 million doses did it yes ke han lokan ge complications wagara magar اگر تھی کتیا لوکن دس ڈوزز مطلب آلموسٹ ساڑ تر کروڑ ڈوزز کمپلکیشنز گئی تم کم بیچھو بیاک چیز یاد تھوڑا اہم کت میڈسنس من چھ اس گئی ایسوسیشن بیا گئی کوزالٹی مطلب وس وقت ونان کہ بروٹ پیپر درا کہ لوگ کافی چر چان تم لنگ کینسر گا ات پہ لکو توش توش اس آو وچھنے کہ یم لوگ کافی چوان تم اکثر سموکر تم لہٰذا وجہ اس کافی وجہ اس سموکنگ اتھے پہ جسٹ بکاز کنس گئی کھانا کمپلکیشن یہ پانے کر مطلب قیا سرائی کریں یہ گو ویکسین ستی یہ پاسبل کہ تمس نفر گا یہ کمپلکیشن بے کن چیز ستی مطلب یہ گیا امبہ گر مطلب کنسی گو سٹروک یا کنسی گو کلاٹ یہ چانس کہ تم ہکا مطلب نارمل تھی گھت just because ki mos vaccine gumt am brot should panne karun kaya sare ke nasa ms a kuri vaccine avasa go ms should karun kya so this karor badal lokan karo vaccine ms gasne ki an lok bemar kisi ga stroke kisi ga heart attack so kya kisi tamba wajood hai agar tum vaccination karmat kya so that's a should is because this data should collect kara vaccine roll out path tampat like a spy مطلب ایگزیکٹ فیگرس کیا بٹ سو فار اس وقت ایویڈنس سیف ویکسینس افیکٹو ویکسینس بچا انفیکشن گھس نش بی رپیٹ مور امپورٹنٹلی آلموسٹ 100% افیکٹو بچا اکس انسانس ہکہ گھس سیریس النس کی وچان آکسیجن پہ پیوان لوگ کی وینٹلیٹر یا اموات گھن تم گھن نیم سو تم مین چیز کنسڈر کریں سو مہربانی کرتھ بوجھو پہ تھی ایکسپٹ تہذ کت بوجھو بہت فیتھ ٹرسٹ دا سائنس سو وقت ملکس من اصل یا ویسٹس من تم وون سرکار تم گئی لڑ مز گئی کھڑا ویکسین کور لہٰذا وچان ونکس فار ایگزامپل انگلینڈس من آلموسٹ ہوں بیک ٹو نارمل گھن کیسز گئی کم بی امپورٹنٹلی یم لوگ ہسپتال ایڈمٹ گھن تہند نمبر گئی کم سو امپورٹنٹ بچہ اگر تف تو زکام آرے انسان سیچریشن ٹھیک مگر انسان پہ ہسپتال پہ کھانا امپورٹنٹ چیز سو ویکسین کران دیٹس آل آئی ہیڈ ٹو سے شکریہ شکریہ ڈاکٹر امتیاز صاحب بالکل تہ کڑو اصل پہ ات کتھ واش کہ کوتا امپورٹنٹ کہ ویکسینیشن کرو بروٹ کن نمو تو بیت شک تو شبہات لکن ات ویکسینیشنس رلیٹڈ تم تیو تک دور تھی امید کہ لکن آم تم قیاس آرائی کرم یا باقی چیز مت بوزم تم گھن تہند دماغوں من دور ڈاکٹر خالد صاحب تہ نش بہ ونکس تو یوتان سوال کم تدابیر اپنا گو سوشل ڈسٹینسنگ ماسک سو یہ چیز اس بار بار ون ریڈیو کے ذریعے باقی ذریعے مگر گھر تیر من ایفورڈ ہیکن کر سوشل ڈسٹینسنگ ہکہ سپدر سوشل ڈسٹینسنگ یمن حالاتن من سچویشن من کیا ہیکو اس کرت کت پٹھ ہیکو اس سوشل ڈسٹینسنگ مینٹین کرت کیا ہیکو اس آلٹرنیٹیولی کرت ڈاکٹر خالد صاحب تہ ان میوٹ کرن گڈ گۄڈنیتھٕے وَنہٕ بہٕ یہِ کَتھ کہِ یۄس اَسہِ ساروی کھۄتہٕ اِمپاٹَنٛٹ چیٖز یَتھ کووِڈَس منٛز آو وٕچھنہٕ کہِ یہِ چھُ ٲسہٕ کِنی پھٔہلان یعنی کہِ شِشنارِ کِنی چھِ اَتھ ٹرٛانَسمِشَن یہِ کَمہِ سۭتۍ چھُ پھٔہلان یِم اَسہِ ڈرٛاپلٮ۪ٹ چھِ بَنان ژاس کَرنہٕ وِزِ یا پۄن ترٛاونہٕ وِزِ یا کَتھ کَرنہٕ وِزِ تَمی سۭتۍ چھُ یہِ پھٔہلان أکِس نَفرٕ سٕنٛدِ پٮ۪ٹھ بیٚیِس نَفرَس تَمہِ خٲطرٕ وٕچھ اَسہِ کہِ ساروی کھۄتَن بہتریٖن تدبیٖر چھِ ماسک ماسکٕے یٲژ آو وٕچھنہٕ کہِ یہِ ہسا چھِ ساروی کھۄتہٕ
اصل تدبیر یس انسانس بچائے انفیکشن نش امس تہ بچائے تو باقین تہ بچائے یہ اپلائی چھ گسان گرن مز تہ تہ کشیر مز آو وچھنہ کہ زیادہ چھ اس کران یوز فینسی ماسک تم کپرو ماسک چھ اس کران یوز تمن کپرو ماسکن مز آو وچھنہ کہ تم نسا چھن بچاوان انسانس نہ چھ امسی نفرس بچاوان نہ چھ بیسی نفرس بچاوان کیازکہ یمن ماسکن چھنہ آسان سو سائنس پتھ کن یس زن اکس سرجیکل ماسک بناونس منچ آسان لوگمت اک سرجیکل ماسک یتھ اس ٹرپل لیئر ماسک چھ ونان اچھ آسان نبرم لیئر اک یس زن ریپیلنٹ لیئر چھ یس کانہ تہ چیز یس ات لائنی سو چھ ریپیل کران اندر چھن تراوان کی بیاکھ چھ آسان ات مزم لیئر یتھ اس ونان چھ فلٹرنگ لیئر سو چھ فلٹر کران سری جراثیم وغیرہ سو چھ یمن جراثیمن اندر دیوان اسن یا اندر پٹھ نبر دیوان نیرن اندرم لیئر چھ آسان ات بیاکھ یتھ اس ونان چھ ابزوربنٹ لیئر اگر یہ نفر ساس کر یمس یہ لگت آس یا یہ پون ترائی یا اس بیس نفرس نش یس امس نزدیک آس تمس گھن یم جراثیم تمس نش واتن نا کی تو سہ نفر بچ تو ام مزید یس زن یہ ماسک چھ یہ چھ واریاہ سستہ یہ سرجیکل ماسک امیک قیمت چھ آز کل پانچو روپیو کھت کم یس زن اخ ٹافی فول چھ اس بازر انان تتھ تہ چھ یہوے قیمت تو یہ ماسک چھ اس بیٚیہِ تہٕ بیٚیہِ یوٗز کَرٕنۍ کیٚنٛہہ اگر أسۍ پانٛژَن رۄپیَن ماسک گٔے دۄہَس خرٕچ یہِ چھُنہٕ زیادٕ خرچہِ کیٚنٛہہ شامَن ژھٕنو یہِ دٲرِتھ دٔیمہِ دۄہ لاگو بیٛاکھ ماسک یِم زَن وۄنۍ کَپرو ماسکہٕ چھِ کَپرو ماسکہٕ چھِ یِمَن ہُنٛد قۭمَتھ چھُ لگ بگ 100-200 رۄپیہِ ایوریجَس منٛز تَتھ چھِ اَسہِ یِوان یِم 20 یا 40 سٔرجِکَل ماسکہٕ تہٕ بیٚیہِ چھِ اَسہِ بیٛاکھ پرٛابلِم گژھان یِمَن کَپرو ماسکَن منٛز أسۍ چھِ یِم لگاتار کَران استعمال أسۍ چھِنہٕ یِم شامَن چھَلان کیٚنٛہہ دٔیمہِ دۄہ لاگو چھٔلِتھ یِمے چھِ أسۍ روزان لگاتار ہفتہٕ وادن استعمال کران یِمن چھِ آسان کنٹیمنیشن گٔمٕژ سوے کنٹیمنیشن ہیٚتھ چھِ أسۍ پکان سوے چھِ أسۍ پکناوان باقین تہِ دِوان تہٕ سٲنۍ گُزٲرِش روزِ میانہِ طرفہٕ کہِ وٕنکیٚن چھِ أسۍ أکِس سیکنڈ ویو منٛز یۄس زن سخت ترین ویو چھِ وٕنکیٚن پزِ اسہِ زیادٕ کھۄتہٕ زیادٕ سرجِکل ماسک یوٗز کرٕنۍ باقٕے یُس تۄہہِ ووٚنوٕ سوشل ڈِسٹینسِنگ یِم گرٕ ہیٚکن نہٕ تھٲوِتھ تِمن کیاہ کرو وٕچھ حظ یِمن نہٕ جاے آسہِ یِم نہٕ ڈِسٹینسِنگ ہیٚکن کٔرِتھ تِمن خٲطرٕ تہِ چھُ یِہوے اکھ سولوٗشن کہِ تِم کرن پنٕنۍ اتھ صاف بار بار کوٗشِش کران ماسک لاگن ییٚتٮ۪ن تہِ پاسِبٕل گژھِ أنٛدرٕ کَنۍ تہِ ہیٚکن ماسک لٲگِتھ تتھ تہِ چھُنہٕ حرجہِ کیٚنٛہہ بیٚیہِ اگر کمرن منٛز آسن تتہِ تھاوان وینٹِلیشن تھاوان ٹھیٖک پٲٹھۍ تہٕ الٹِمیٹلی وٲژ یِہوے کتھ کہِ ساروی کھۄتہٕ ضروٗری چھُ ماسک اتھ پٮ۪ٹھ چھُ اسہِ زیادٕ فوکس کرُن بیٚیہِ ما چھِ حضرت کیٚنٛہہ وَنُن شُکریہ ڈاکٹر خالِد مطلب مےٚ چھُ باسان واریاہ اصل پٲٹھۍ سمجھو تُہۍ سٲنۍ یِم آڈینس چھِ زِ کِتھ پٲٹھۍ کُس ماسک کِتھ پٲٹھۍ پَزِ لاگُن تہٕ کوٗتاہ ضروٗری چھُ اَسہِ کہِ یُس أسۍ ماسک یوٗز چھِ کران بیٚیہِ یۄس سون یُس چویس آف ماسک چھِ یہِ کۭژاہ ریلِوینٹ چھےٚ اِن سٹاپِنگ دَ سپریڈ آف اِنفیکشن میون بیاکھ سوال چھُ ڈاکٹر اعجاز تۄہہِ خٲطرٕ ڈاکٹر اعجاز اَسہِ چھےٚ پاے اَسہِ کٔر جنرلی کَتھ کہِ یۄس زَن اِنڈیاہَس منٛز یۄس یہِ سیکنڈ ویو چھےٚ یہِ کیازِ گٔے ییٖژاہ ڈراسٹِک یُس زَن یِم میوٗٹنٛٹ ویریَنٹٕس آیہِ اَمہِ وجہ سۭتۍ گٔے مگر پٔٹِکیوٗلرلی اگر أسۍ کٔشیٖر ہِنٛز کَتھ کَرو اگر أسۍ پنٛنہِ کٔشیٖر ہِنٛز کَتھ کَرو پٔٹِکیوٗلرلی چھا کیٚنٛہہ فیکٹٲرٕز یِم زَن تُہۍ پویِنٛٹ آوُٹ ہیٚکِو سانٮ۪ن آڈیَنسَن کُن کٔرِتھ ییٚمہِ وجہ سۭتۍ سانہِ کٔشیٖر منٛز یوٗتاہ زیادٕ گوٚو وٕنکیٚس چھِ أسۍ وٕچھان کہِ کَمپیٲڈ ٹُو فٔسٹ ویو ڈیتھ چھِ زیادٕ گژھان یا ٹیسٹ چھِ یا ییٚمہِ حِساب تہِ چھُ وٕنکیٚس چھِ زیادٕ کیسِز یِوان آن اَ ڈیلی بیسِز آن اَ ڈیلی بیسِز چھُ ڈیتھ ٹول تہِ واریاہ زیادٕ بَڑیومُت تُہۍ کیٚنٛہہ بیسِک فیکٹر یا تِم پٔٹِکیوٗلر فیکٹر تُہۍ پویِنٛٹ آوُٹ ہیٚکِو کٔرِتھ بیٚیہِ اَمہِ علاوٕ ؤنۍ تو تُہۍ سانٮ۪ن آڈیَنسَن یۄس زَن یہِ ٹیسٹِنٛگ چھےٚ یۄس زَن یہِ ٹیسٹِنٛگ چھےٚ گژھان یہِ چھا ایڈِکویٹ ٹیسٹِنٛگ گژھان یُس زَن اَسہِ نِش ڈیٹا چھُ واتان یہِ چھا رِلایبٕل ڈیٹا بیٚیہِ یِم زَن اَسہِ یِم ٹیسٹ چھِ کران مُختٔلِف ٹیسٹَن ہِنٛدۍ ٹایپ چھِ مطلب ریپِڈ ٹیسٹ چھُ یا باقٕے ٹیسٹ چھِ یِوان کرنہٕ تِہنٛدۍ آوُٹ کَم کۭتیاہ رِلایبٕل چھِ سُہ ڈیٹا کوٗتاہ رِلایبٕل چھُ تہٕ کوٗتاہ ہیٚکہِ تِمن پٮ۪ٹھ اِنسان رِلاے کٔرِتھ ڈاکٹر صٲب بہٕ بہٕ کَرٕ پٔتمہِ مارچہِ پٮ۪ٹھ وٕنیُک تانیُک یہِ سفر یہِ 14 رٮ۪تن ہُنٛد سفر پنٕنٮ۪ن الفاظن منٛز بیان مےٚ چھُ یاد یُتھُے پَرُس 14 مارٕچ اِنسچوٗٹس منٛز یُتھُے گۄڈنیُک کیس آو تہٕ بہٕ تہٕ میٲنۍ سٲتھی ٲسۍ گۄڈنِکۍ نفر یِمو یِم پیشنٹ وٕچھ تَنہٕ پٮ۪ٹھ وٕنیُک تام 14 رٮ۪تن وٕچھ اَسہِ یِم پیشنٹس کَنٹِنیوسلی پیشنٹٕے یٲتۍ وٕچھ نہٕ لُکن ہُنٛد بِہیویر تہِ وٕچھ تَمہِ وِزِ مےٚ چھُ یاد یُتھُے أسۍ گرِ پٮ۪ٹھ ہسپتال ٲسۍ گژھان سُہ اکھ خوف اکھ احتِیاطُک ماحول اوس لُکن ہِنٛدِس ذہنن منٛز یُس مارٕچ اپریل تہٕ مے یَس تانۍ روٗد مے اپریل پتہٕ وٕچھ مےٚ پتہٕ لُکن منٛز آیہِ تھوڑا غفلت اکھ قٕصہٕ تہٕ
اکتوبر نومبرس مز گئی بالکل غفلت خاندر گئی باقی چیز گئی اینگیجمنٹس گئی اکوٹن بیٹ لوک پارٹیز گئی تو جنوری فروری یس مز سارے مشت گوت اڑی دپان یہ ہسا بل مزاق کووڈ اڑی دپان یہ آو تو درو اڑی دپان نسا کہین چھ اس گژھ پانے گژھ شفا سو پیپل ویر ہیونگ اے مسٹرسٹ آن سائنس ایز ویل ایز آن دا کنڈیشنز وچ ویر پریویلنگ مگر یُتھُے مارچس منٛز یِم حالات دِتۍ بیٚیہِ گۄڈٕ یوٗرپس منٛز گٔے خراب پتہٕ گٔے امریکہس منٛز خراب پتہٕ گٔے برازیلس منٛز ساوُتھ افریقہس منٛز پتہٕ وٲتۍ ہندوستان ییٚتہِ ہیٚتِن تِم حالات خراب گژھٕنۍ تہٕ لُکن منٛز ہیوٚتُن بیٚیہِ واپس سُہ رچھِنا احتیاطُک موڈ دیُن مگر یتھ احتیاط موڈس منٛزٕے چھِ میٲنۍ کینٛہہ آبزرویشن نمبر اکھ یُس ینگ جنریشن چھُ وٕنکیٚن کِس ویوِ منٛز چھِ لۄکٕٹۍ لۄکٕٹۍ ایج ہِنٛدۍ لُکھ زیادٕ اِنوالو گژھان خالد تہٕ بہٕ چھِ آسان دۄہس یِمے پیشنٹ وٕچھان یِم تہِ ہیٚکن ؤنِتھ کہِ یتھ ویوِ منٛز وٕچھ اَسہِ وُہ ؤہٕرۍ تہِ گُزران پٕنٛژٕ ؤہٕرۍ تہِ گُزران تٕرٛہ ؤہٕرۍ تہِ گُزران پانٛژتٕرٛہ ؤہٕرۍ تہِ ژَتجی ؤہٕرۍ تہِ ہیٚرِم ایج گرُپ چھُ أسۍ تہِ ٲسۍ اَسہِ وٕچھ اِنفیٚکشن ریٹٕس تہِ لۄکٹٮ۪ن منٛز واریاہ زیادٕ تِکیازِ مےٚ چھُ باسان تِم چھِ ساروی کھۄتہٕ زیادٕ غفلت کران تِم چھِ ہُتٮ۪ن نافہم آسان ایج چھِ آسان ینٛگ چھُ آسان اِنسان چھُنہٕ یِمن کَتھن پٮ۪ٹھ زیادٕ سَمجان کیٚنٛہہ بیٚیہِ چھِ تِم تنٛگ تہِ آمٕتۍ پٔتمٮ۪ن دَہ بَہو رٮ۪تو پٮ۪ٹھ سایکیٹرک چینجِز گٔے تِمن منٛز پَرُن لیٚکھُن نہٕ کالیج نہٕ سکوٗل نہٕ بہٕ چھُس تِہُنٛد تہِ احساس کَران کہِ تِم کوٗتاہ چھِ سفر کَران مگر اَتھ سفر کَرنَس منٛز چھَنہٕ غفلت کَرٕنۍ کینٛہہ تُہۍ اگرے بَچہِ وٕنکیٚس تہِ وٕچھِوُکھ لاکڈاونَس منٛز تہِ پیٚنجہِ پٮ۪ٹھ آسان پانٛژھ ٲٹھ نَفر دَہ نَفر بِہِتھ یا ہَسپَتالَس منٛز کَران أکسٕے جایہِ ایٚگرِگیٹ ماسٕک یُس خالد صٲبَن پویِنٛٹ ووٚن تَتھ چھُس بہٕ یَژھان بیٚیہِ تٲیید کَرُن یہِ ماسٕک چھَنہٕ فیشنُک تھاوُن کینٛہہ نہ چھِ یہِ پُلسہٕ وٲلۍ سٕنٛدِ خوفہٕ مۄکھ تھاوُن نہ چھِ یہِ چالان گژھنہٕ مۄکھ تھاوُن یہِ چھُ پنٛنہِ بَچاوٕ خٲطرٕ پنٛنہِ اہل عیال کہِ بَچاو خٲطرٕ وۄنۍ چھُو نہٕ تُہۍ اگر یہِ لۄکُٹ بَچہِ مےٚ وٕنکیٚس بوزان چھُ یہِ چھُنہٕ پانَس یہِ رِسک ترٛاوان کینٛہہ یہِ چھُ نانہِ بٕڈبَبَس گَرِ یہِ رِسک ترٛاوان یہِ چھُ ماجہِ یہِ رِسک ترٛاوان یہِ چھُ مٲلِس یہِ رِسک ترٛاوان پانَس چھُ ہیٚکان یہِ ایسِمٹومیٹِک کیریَر ٲسِتھ یہِ چھُ وَنہٕ پیٚنجہِ پٮ۪ٹھ گژھان یہِ چھُ دُکاندارَس نِش گژھان ماسٕک چھُ آسان ہۄنٛگنہِ تانۍ لٲگِتھ نَس تہٕ ٲس آسان یَلٕے بہٕ چھُس سارنٕے تلقیٖن کَران یُتھُے ماسٕک لٲگِو یہِ ایریا گژھِ بنٛد گژھُن اَمہِ پَتہٕ گژھِ پھۄکھ دیُن اَتھَس پنٛنِس تۄہہِ تَرِو پانَے فِکرِ لیٖک چھا کُنہِ جایہِ اَتھ چھِ پٮ۪ٹھ کَنۍ کِلِپ آسان یُس خالِد صٲبَن ووٚنو سٔرجِکَل ماسٕک بِلکُل صحیح ووٚن یِمو سٔرجِکَل ماسکِن ہٕنٛز اَتھ چھِ کِلِپ پٮ۪ٹھ کَنۍ آسان سۄ چھِ نَستہِ تُہۍ گَرے وٕچھِو اَسہِ چھُ سارنٕے نَستَن داغ گٔمٕتۍ ڈاکٹرَن کیٛازِ أسۍ چھِ یہِ چیٖر کٔرِتھ بنٛد پَتہٕ چھِ أسۍ ٹیپِنٛگ تہِ کَران یُتھُے أسۍ یِمَن پیشَنٹَن نِش اَژان وۄنۍ کَرو نہٕ جَنرَل پَبلِکَس ٹیپِنٛگ اٮ۪ڈوایِز کینٛہہ بِکَمٕز مور کَمبَر سَم مگر اگر تِم سٔرجِکَل ماسٕک پٔتۍ کِنۍ ٹاے تھاوان برابر کٔرِتھ دُکاندار چھُ ریڈٕ وول چھُ کیٛازِ کٲم چھِ پَکناوٕنۍ سورُے کینٛہہ چھُ چَلان وٕنکیٚس تہِ چھُ کھٮ۪ن چٮ۪نُک سامان اورٕ یورٕ یِوان یِم تھاوان یہِ ماسکِن بَرٕ ٹھیٖک پٲٹھۍ لٲگِتھ یہِ چھُ اَکھ پویِنٛٹ یُس بہٕ یَژھان چھُس بِلکُل تَلقیٖن کَرُن دوٚیِم پویِنٛٹ چھُس بہٕ یَژھان وَنُن کہِ وٕنۍ وَن خالِد صٲبَن کہِ یِہِنٛدِس پیشَنٹَس اوس گوٚمُت سیچُریشَن مٔنٛزۍ ڈِپ مٔنٛزۍ کھٔژ پَتہٕ بیٚیہِ واپَس یہِ وَن فاروق صٲبَن تہِ یِم واریاہ نَفر چھِ یِمَن چھِ آکسیٖجَن لیوَل ڈِپ گژھان گَرِ پَتہٕ چھِ بیٚیہِ کھَسان یِہٕنٛدٮ۪ن نَفرَن خٲطرٕ وَنہٕ بہٕ اَکھ چیٖز کہِ پرٛون وٮ۪نٹِلیشَن کَنسٮ۪پٹ کٔرۍتو استعمال پرٛون وٮ۪نٹِلیشَن گوٚو دُبہٕ چھُ شۄنٛگُن بَڑٕ اَہم بَڑٕ اَہم یُتھُے أسۍ لیٖٹِتھ چھُ شۄنٛگان بُتھ ہیوٚر کُنہِ چھُ شۄنٛگان یہِ ہاٹ تہِ چھُ پیٚوان یہِ چھُ دِوان شِشنٲرِس دَکہٕ یُس یہِ رِب کیج چھُ اَسہِ یہِ چھُ دِوان شِشنٲرِس دَکہٕ اِفیٚکٹِو یُس شِشنٲرِس منٛز ایریا آکسیٖجَن خٲطرٕ چھُ یہِ چھُ 30-40% روزان اَگرے یِہوے پیشَنٹ دُبہٕ روزِ ہاٹ وَسہِ بۄن میٛادُک چار روزِ نہٕ شِشنٲرِس پٮ۪ٹھ کیٚنٛہہ شِشنٲرِتھ لنٛگ گژھن بِلکُل پھوٗلن اَسہِ چھُ واریاہ پیشَنٹ وٕچھمٕتۍ یِم پرٛون وٮ۪نٹِلیشَن یِمن آکسیٖجنَس چھَنہٕ پیٚوان ضوٚرَتھ یِم باڈَر لاین چھِ آسان 80-90 وٲلۍ پرٛون وٮ۪نٹِلیشَن کَران دۄہَس منٛز أڑِس گٲنٛٹَس کھٮ۪ن چٮ۪نہٕ بغٲر خٲلی میٛادٕ اَکھ تھٔکِیہِ تھاوان یٔڈ نِش اَکھ تھٔکِیہِ تھاوان سیٖنَس نِش تَلہٕ تھاوان سایڈَس کُن پھِرِتھ ڈیٖپ برٛیٖدِنٛگ کَران یِہوٚے کَران یِم 30 مِنٹَن دۄن گَنٹَن ترٛاوان بیٚیہِ یا دۄن گَنٹَن روزان یِتھ کٔنۍ یِم آسان پَتہٕ کَران بیٚیہِ اَڑِ گٲنٛٹہِ پَتہٕ بیٚیہِ حتیٰ کہِ یِم نَفر وٮ۪نٹِلیٹرَس پٮ۪ٹھ چھِ تِمَن تانۍ چھِ أسۍ اٮ۪ڈوایز کَران پرٛون وٮ۪نٹِلیشَن کٔرِو وٮ۪نٹِلیٹرَس پٮ۪ٹھ ٲسِتھ تہِ تِکیٛازِ لنٛگَس چھُ پھوٗلُن تہٕ پھوٗلان چھُ ساروی کھۄتہٕ بہتریٖن ییٚمہِ وِزِ پرٛون وٮ۪نٹِلیشَن گٔے زٕ سوال ترٛیِم اِمپاٹَنٛٹ چیٖز بہٕ یَژھان وَنُن بہٕ کَرٕ تٲیِد اِمتِیاز صٲب نِس کہِ اِمنایزیشَن چھِ بَڑٕ اَہم کُنہِ تہِ وایرَسَس خٲطرٕ چھِ اِمنایزیشَن بَڑٕ اَہم مگر یہِ زٲنۍزیو تُہۍ یہِ چھُ اَکھ سِتوٗن تِتھَے کٔنٮ۪تھ یِتھ کٔنٮ۪تھ سوشَل ڈِسٹَنسِنٛگ چھُ اَکھ سِتوٗن اَمہِ کہِ پِرٛوینشَنُک یِتھ کٔنٮ۪تھ ماسٕک لاگُن چھُ اَمہِ کہِ پِرٛوینشَن خٲطرٕ اَکھ سِتوٗن کووِڈَس چھُنہٕ یَلاج کٕہٕنۍ وُنیُک تانۍ ذہن نِشیٖن روٗزِو کٕہٕنۍ علاج چھُنہٕ کٕہٕنۍ ٹرٛیٖٹمٮ۪نٛٹ چھَنہٕ اَتھ یَتھ چھِ صِرف بَچاوٕکۍ تدابیٖر یِمن بچاو کٮ۪ن تدابیٖرن منٛز چھُ ساروی کھۄتہٕ سہل ماسٕک لاگُن پانس تہِ تہٕ بیٚیِس تہِ مےٚ باسان یہِ چھُ پنٕنِس جسمس خٲطرٕ صدقے جاریہ اگرے تُہنٛدِ کُنہِ کامہِ سۭتۍ کٲنٛسہِ نفرس اِزاہ واتہِ مےٚ چھُ باسان تۄہہِ گوٚو نہٕ پنٕنہِ جسمُک صدقہٕ ادا کینٛہہ
پنہ جسمک صدقہ عطا کرن گو یس مے اندر آرگنزم چھ یہ دم نہ بیئی کنس کی اگر بہ ماسک لاگ مے چھ باسان مے کور پنہ جسمک صدقہ عطا یہ گو پارٹ اے پارٹ بی سوشل ڈسٹینسنگ دکاندارس نش گھن کن تہ جائے چھ گھن اس کشر عادت اس محبت سی اخس نالس دان تھا ونکس تہ حالات ونکس اخس اس مند بٹ میون کھون کی ماجی بچس ناج پھل آپر کی ترامہ من اکوٹن کھون کی تم کی کی چیز یم سیتن یہ وائرس رک گئی زیز گو سوشل ڈسٹینسنگ تہ ماسک نمبر تریم امپارٹنٹ چیز تہ ون یا تعیت تو تعیت کور سہ گو ویکسین کر یتس کالس نس علاج یی تیس کالس ویکسین اس مگر ویکسینس من یم وز یمس پن ور یی ات ہولڈنگ کریں کی نت کریں تم زیٹ لرن تھو لگ یمس پن رجسٹریشن حساب یم حساب گورمنٹن دتمت ہندوستان من روزان اسیر من تہد سسٹم فالو کرن کن سو ایپ بیسڈ تھی کن کر دونوں ایویلیبل کووشیلڈ تیت ایویلیبل تو کوویکسین تیویلیبل یا سینٹرس پہ اس ایویلیبل سہ گھر استعمال کرن افضل تو بہتر یم گیم قسم کور سہ گھر تھی سینٹرس پہ تمیک رٹ دم یہ مین اپیل سارے کھانے امپارٹنٹ ٹپس یم سن ونکس یہ انتشار یہ گھے ختم اخ اہم چیز ون صرف کنسنٹریٹر متعلق کنسنٹریٹر متعلق گرس من ضرورت تمہن خطرہ بہت بیاکھ اچھے ونکس پیر کشمیر انسٹیٹیوٹ آف میڈیکل سائنسز مزہ ساڑ ترے ہتھ پیشنٹ ایڈمٹ ان ساڑن ترین ہتن پیشنٹن من کم از کم وہ ترہ ژتجی نفر تم اس گھر یسان سوزن خالد صاحب تہ کران ضرورت گرس من پانچ لیٹر شی لیٹر اٹھ لیٹر آکسیجن اگر ان آکسیجن کنسنٹریٹر آم ہو بالکل گھر سوچ ساری چھ ہاں ایفورڈ کرت کی تت خطر سوچ اہس سن گروپن سوچ کہ کرو کریٹ فنڈ اخم سی شہل شاہ وات یہ وات ہر گرس من تمس نفرس تیس نا کنسنٹریٹر پانی ہی افورڈ کر تمس نفرس تمس نی سلنڈر تیویلیبل گسان کھین اللہ تعالیٰ یتن یہ رات جمک ویڈیو وچ یا دلہ ہند ویڈیو وچ دل ترسا کیاز یہ سو اخ چیز اللہ تعالیٰ تھومت یہ حساب بغیر ہوا نہ پونسہ دن نہ واٹر ٹیکس دن نہ بجلی ٹیکس دن مگر یہ ہاں آرام سان ڈلیور کرت کی پرون وینٹیلیشن کر یہ بڑا اہم چیز بیما چیز اس کلیئر سکان شکریہ اعجاز صاحب واریا بہترین طریقس مز کرو تم پن ٹپس شیئر سنس آڈینسن سم گھن مستفید ام ست یس بہان آپ تھوڑا مختصر بریک نین ضروری اعلان یتس کر آڈینس ست کہ ڈاکٹر صوبن وون شہل شاہ اس انیشیٹو پینڈ آن لائن اتواس تہ بی کے سی ایف کی وسادت اس تلمت تت متعلق دنو تہ مین ساتھی توصیف صوب تھوڑا انفارمیشن تہ توصیف یو کین جوائن اوکے تھینک یو شکریہ طاہر تو سان تمام ناظرین السلام علیکم سن دعا تہ خطر تو سن پینلسٹ واریہ شکریہ تہند تہ کڑو پن وقت تو اس تاریہ ونکس اہم انفارمیشن دان سان لکن تر خطر واریہ زیادہ شکریہ امس واریہ ضرورت کیونکہ فاروق صوبن تہ وون کچھ ونکس ضرورت ان کانسنٹریٹرن ہن یم تمپورٹ کرنا کوشش کر اتھے کن خالد صوب اعجاز صوب امتیاز صوب تیسو ات چیزس پہ کت کر پتم وہو پنچو دہو پہ کیونکہ اسہ ام برہ تہ کورمت یہ اینٹسپیٹ کہ سیکنڈ ویو یی تمی موجوب کرنا اس ویکسینیشنس پہ پروگرام اس بار بار خبردار کران تہ یہ اللہ تعالیٰ سن آزمائش خدا سن طرف تو ات چیزس یہ تسلیم کر مگر ات پہ عبرت تہ رٹن کہ خبردار روزو پنہ جائے اس گڈنک پہ اس پتم پندہ دہو پہ سوچان کہ اس کت کن کرو مدد کیونکہ اگر اس ونکس پونس سوزان باقی چیز سوزان ہندوستانس مزن یہ شارٹیج ان چیزن ہن آکسیجن کانسنٹریٹر ثن وینٹیلیٹر ثن سلینڈرس ثن دوا ثن کہ اگر پونس تہ اس نش یہ برابر سہ سہلاب سچویشن پونس ست لاچار ونکس پونسک تیوتا زیادہ افادیت کہین اسی لیے اس یہ کن ڈاکٹر اعجاز صاحب دپان شہل شاہ یت کر اس پن جائے کت کہ ادار یہ خدمت خلق خطر کر پتمہ وری پہ کنٹنیو کووڈس دوران کران تر مزن برٹش کشمیری چیرٹیبل فاؤنڈیشن اتھے کنت اتواس یو کے تو اس کور سوری سہ کولیبریٹ کلب کور سو اس سوری ایفٹ اس ونکس کران فنڈس جمع تھرو گو فنڈ می تمس انفارمیشن ترم تم تھرو کران فنڈس جمع اس ڈائریکٹلی امپورٹرن وات امپورٹر تمہن ستن تیس کت کرم تو ان شاء اللہ یل اس تمہن ڈسپیچ کرو پونس تم کس ہفتہ دہ دہ یا پندہ دہن اندر اندر واتن اس نشن کشیر مزن
oxygen concentrators, yeah, ventilators, yem hisab ches doctor saiban and tem satam zarurat ba sitim vat now. Initial target ches 50 hun thom tat khatr ches thom initial target 30,000 pound. Raat ko rai shuru GoFundMe fundraiser to lagbag 2,50,000 rupi ches winus tamat alhamdulillah jama gomut. To ye sori yus ch ye vati directly importer and mission you ponsu. Tim Karan dispatch oxygen concentrators, you sare khud zyad va Dr. Ajaz itkin vananas, you hunt idar che, you see hunt sincere group shit. Tim and Nishan, tight pattern which always ki Srinagar's Muslim kuta ches thaun agar is pan sach soza, ho sakta hai, kyunki Srinagar's Muslim sare khud zyad ke isma, true heko is thay Srinagar's Muslim, da heko is suza, you says South Kashmir's Muslim history, and North Kashmir's Muslim, so that equal distribution gets them cheesy. Wahid guzairish chhe main kehna sun to hi ki ye chhe Mah Ramzanuk akhri ashr ash palzun panu tahind vare hai ko ne sath mazan broh pe kit ke yuta tu hi hai ki contribute kare so rupay ay so 10 rupay as ikhlas san yuta tu hi hai ki contribute kare please meherbani karit karyo go fund me cash share score mut create kyunki ye shak open platform duniya ka ti insaan kun ti waqt hai ki vichit kam insaanan kuta kor contribute to as nishan kuta chhe kasan jama ایمے چیزو کاش پت انشاءاللہ سوشل اڈٹ کی ہم ساتن اس یہ فنڈ ریزر ختم کران یو سٹے بالکل وی کین اسٹش اگر تی لنک کریو کلک تو یو بازیت کم ساتن کم وقت کم انسانن کی تے پہنچ شکر مت کنٹریبیوٹ ات کوتا چھ جمع گمت مستامت تو سہ کیو تے وچ تم پد مو اس فل انشاءاللہ سوشل اڈٹ تے کہ وینٹیلیٹرز کی تس ائی کوتا گو ڈسپیچ کتن کیا لو صرف چھ سین گزارش یتن مہربانی تو مہربانی کرت اس یوتہ مدد ہے کہ ونکنس کرت اس کرو یہ ٹارگٹ پورا کیونکہ تو چھو پائے یہ ونکنس یہ حالات چھ اس چھ وچان کہ ہندوستان اس مزن چھ ریلیف واتا باقی واتا مگر اس کشرن تامت وات لگ بھگ سنا ممکن یہ حساب راہ تام حالات اس اس اکسیجن اس پٹن شاید بین لیجنس اسی لیے پائے اس پان وین پلسن اسپیشلی روز مین اپیل ٹو آل دوز کشمیریز ہو ار آؤٹ سائیڈ کشمیر اسپیشلی ان یو کے مڈل ایسٹ اینڈ امریکہ یم تہ سین کشر یمن ممالکن مزن چھ یمن یم تہ سین کشر صاحب سروت چھ مہربانی کرت اس کریو تھوڑا سا سپورٹ سو دیٹ اس واتو پنس یا ٹارگٹ اس مزن اس سے تہ مش سوری سو گروپ ڈاکٹر امتیاز چھ ڈاکٹر اعجاز چھ ڈاکٹر خالد چھ یہ تھے کہ نت یم تہ اس خدمت خلق کے دار شیت ان شاء اللہ اس سری رلت ملت بس یہ ٹارگٹ اپ پوری آسان کرن شکریہ السلام علیکم وعلیکم السلام تفسیب وین پک نو پروگرام بروٹ تہ گیٹس چھ مے ڈاکٹر امتیاز سب تہ خطر سوال میڈیا چینلن پہ یہ ون کہ انڈین وائرس یہ ڈیڈ لیئر دین ادر وائرسز ات کت مز کچ حقیقت یہ پوز یہ مبنی ایویڈینسس پہ ڈیٹاس پہ کن یہ جسٹ قیاس رائے تہذ کیا اتر متعلق رائے بڑا اصل سوال بہ دقل یہ روزان کینٹس مزید بہتان تہ بوزمت کہ ونکس سانہ کھت پرڈامنٹ سٹرین کین سٹرین یہ گو سہ بدلاو وائرس مجھ تو اس بڑا خدش مز کہ مطلب کیا کرو کوتا روز یہ سیریس تو کوتا اگریسو یہ مگر اس وچ کہ مطلب تیتہ مطلب ڈرامیٹک ڈفرنٹ کی سمٹمس امہ ویرینٹک تو اس پوز ویکسین گو سہ ات خلاف تہ جان کارگر ہیونگ سیڈ دیٹ ون چھ تک ڈیٹا کی مطلب یم چیز سی خطر اخ پیوان چھ کرن جینومک سٹڈیز ڈیٹا چھ پیوان کلیکٹ کرن وغیرہ اینڈ آل دیٹ ون چھ ات مہ چھ کی باقی فیکٹرز تہ یم ات پٹھ نظر کران چھ مطلب افیکٹ چھ کران دیم ایگزامپل وچھ تم کس وچھان چھ بالکل چھ مطلب ہارٹ رینڈنگ سینز وچھان ٹی وی یس پٹھ یا سنت مہاراشٹرا دلی چھ وچھان یا یم چھ انٹیریئرز آف انڈیا یو پی بہار وغیرہ یم سینز وچھان دوہ رات تم یہ تم ات مز گو کی لیک آف ریسورسز مطلب یہ اوپنلی کھانا سیکرٹ کی لکھ مود لک مود آکسیجن ووت تم بچار لکھ مود ہسپتال نبر کن تم جائے ہسپتال اندر اچھنے خطر لکھ مود بکاز تم ووت نا سپورٹ کی ضرورت وینٹلیشن ضرورت این آئی وی آکسیجن فلوڈ اینٹی بایوٹکس یا باقی چیز تم وات نا سو لہٰذا ام سک گھان تھوڑا مطلب یہ نا یت ون مڈی گئی پکچر ام سک تھوڑا مطلب اس ہکن ون کہ یہ سٹرین ڈیڈلی کن یہ بکاز لک ہکن شاید بچت تچ نو اتھ بالکل تاؤن یہ ژور کت کی کیاز کہ اس مطلب مے پن کولیگس رشتہ دار انڈیا مز
تم چھ ونان تس دل دہلانے والی سٹوری چھ مطلب لوکن چھ آسان سیچویشن 60 پنسن پٹھ تم چھ آسان ہکن آٹو مز چھ آسان لوکس تم پانی چھ تم نظر در ڈیڈلی سینز سو سو چھ اک فیکٹر بیٚیہِ چھُ بیٛاکھ چیٖز یاد تھاوُن چھَس یُس یہِ فار ایٚگزامپٕل اِنٛگلینٛڈ چھُ یا گرٛیٹ برٛٹین چھِ میون اوٚتامَتھ ییٚتہِ چھِ آبٲدی سَتھ مِلیَن لگ بگ 7 crore ییٚتہِ ٲس موٹیلٹی اَکثر 2000 حظ دۄہَس گژھان آمٕژ جان باغ سُہ چھُ واریاہ ہاے پرٛپورشَن پاپُلیشنُک یَتھ منٛز اگر أسۍ کَمپِیَر کَرو اِنڈیاہَس منٛز چھِ واریاہ زیادٕ آبٲدی سُہ اگر 1% تہِ گژھِ اِنفیکٹ سُہ چھُ واریاہ بوٚڑ نمبر بیٚیہِ چھِ اَسہِ پاے اگر ییٖتیٛاہ لُکَس گژھن اِفیکٹ تَمہِ منٛز آسہِ اَکھ سُمال پٔرسَنٹیج تِمَن کیسَن ہِنٛز یِم واریاہ سیٖریَس آسَن تہٕ تَمہِ منٛز چھِ اَسہِ اَکھ سُمال پٔرسَنٹیج تِمَن ہِنٛز وِچ اَنفارچُنیٹلی گژھن جان باغ سو اگر تۄہہِ سٹاٹِنٛگ نمبر تیوٗتاہ بوٚڑ چھُ یوٗتاہ بوٚڑ مُلک چھُ تَمہِ منٛز اگر 1% اِفیکٹ گژھِ سُہ چھُ واریاہ بوٚڑ نمبر تہٕ تَمِچ لۄکٕٹۍ پٔرسَنٹیج چھِ واریاہ بوٚڑ نمبر بَناوان تَوَے چھُ اگر اعجاز اوس یاد پَرُس اپریلَس منٛز کوٚر مےٚ بِلکُل اَکھ اِمپیشَن اَکھ سُہ ویٖڈیو فیکَلٹی اَتھ تہِ دوٚپُکھ ہے یا چھِ بَلاے یا چھِ وٕچھُن اَسہِ بَلاے خۄدا یُس یہِ وَباو چھُ اَسہِ مہربٲنی کٔرِتھ ہیٚس کیٛازِ خاص طور پٲٹھۍ چھُ اَسہِ ٹٮ۪نشَن اِنڈیُک کیٛازِ اگر اِنڈیاہَس منٛز پھٔہلہِ یہِ چھِ بَڑٕ گُنجان آبٲدی مُلک چھُ اٮ۪سپیشلی سِٹیٖزَن منٛز چھِ ہاوسِنٛگ شاٹیج چھِ لُکھ چھِ روزان بِلکُل لۄکٹٮ۪ن لۄکٹٮ۪ن کیٛاہ چھِ وَنان اِن سُمال شیکٕس اَتھ یی نہٕ پوٚتُس اَندٕے اَنفارچُنیٹلی بَڑٕ مےٚ چھُ دُکھ گژھان کہِ یِم میٲنۍ خدشات یا سٲنۍ خدشات ٲسۍ تِم گٔے آلموسٹ ٹروٗ تہٕ تِم گٔے فیکٹر بیٚیہِ بیٛاکھ چیٖز اَسہِ وٕچھ مطلب بِلکُل یُس کَمپٕلیٖٹلی کوٚرُکھ کَمپٕلیٖٹ نارمٕز تھٲے بَلاے طاق چاہے سُہ کانٛہہ اوس ریلِجَس فیسٹِوَل اوس یا خانٛدر ٲسۍ یا ٲسۍ باقٕے پارٹیٖز وغیرہ ٲسۍ سُہ وٕچھ اَسہِ اوس پَیی اِٹ واز باوُنٛڈ ٹُو ہیپَن ییٚمہِ ساتہٕ لُکھ تِم چھِ تِم تَدابیٖر تھٲوِنۍ تِمو لِہٰذا گٔے اِنفیکشَن بَڑیو ییٚمہِ ساتہٕ اِنفیکشَن بَڑیو تَمہِ سۭتۍ گٔے کٲم یِم کیسِز بَڑے ییٚمہِ ساتہٕ کیسِز بَڑے تَمہِ منٛز گژھِ 1% چھِ گژھان موٹیلٹی مَران چھِ لِہٰذا بِکاز دَ پاپُلیشَن چھِ واریاہ ژٔر بیٚیہِ یُس لیک آف کِیَر لیک آف رِسورسِز لیک آف آکسیٖجَن لیک آف ہاسپِٹَل بیٚڈٕس لیک آف اِنٹروینشَن آن ٹایم یُس نَفَر وٕچھ حظ اگر کٲنٛسہِ سیچُریشَن چھِ کَم أمِس چھُ دیُن آکسیٖجَن چھُنہ ییٚمہِ ساتہٕ تٔمِس واتی ٹایمَس آکسیٖجَن تٔمِس کوٗتاہ ٹایم نیرِ یہِ چھُ آسان بیٚیہِ اسپیشلی یُس کِرٛٹِکَل لٮ۪وَل آسہِ یُس آسہِ واریاہ بٮ۪مار سُہ گژھِ آسُن اِن اےٚ سٮ۪ٹِنٛگ مےٚ وٕچھ اوترٕ وٕچھان بہٕ ٹی وی یَس پٮ۪ٹھ مطلب مےٚ اوس پھرٛٹھ گژھان بہٕ اوسُس وٕچھان تِم پیشَنٛٹ یِم ٲسۍ آٹوَس منٛز گاڑٮ۪ن منٛز تِمَن چھِ سِلٮ۪نڈَر نٮ۪برٕ کَنہِ تِمَن چھِ آسان چھٲدۍ تیوٗتاہ تیز وۄتھان بہٕ اوسُس وَنان پنٛنہِ مِسِز دوٚپمَس یِم چھِ سٲری آی ٹی پیشَنٛٹٕس یِم آٹووَن منٛز چھِ گاڑٮ۪ن منٛز چھِ تہٕ لِہٰذا اِٹ واز باوُنٛڈ ٹُو ہیپَن سۄ موٹیلٹی گژھِ ژٔر سۄ لِہٰذا سُہ مۄخصر چھُ جواب یہِ کہِ وٕنۍ چھُ ٹوٗ أرلی ٹُو ٹٮ۪ل بیٚیہِ چھُ بیٛاکھ چیٖز أسۍ چھِ وَنان سُہ یہِ چھُ اَکھ سایکولوجِکَل ڈِفٮ۪نٕس آسان وٕچھ حظ یہِ چھُ واریاہ ایٖزی بٕلیم کَرُن وایرَس پَنٕنۍ رٮ۪سپانسِبِلِٹی کَر ایبڈِکیٹ مطلب یِہوے چھُ جانور أمِس سۭتۍ چھُ یِہوے چھُ خطرناک لِہٰذا چھِ مَران اَسہِ یہِ چھُنہ آسان سُہ چھُ سَہل مُشکِل چھُ وَنان نہ اَسہِ کٔر غلطی وٕچھ حظ مےٚ تہِ ٲس بہٕ اوسُس کَران گَرٕ فون مےٚ تہِ ٲس میٲنۍ مَدَر ٲس وَسان ہے بہٕ ٲسٕس آز گٔمٕژ فَلٲنۍ جایہِ تٲزیٖتَس تَتہِ کیٛاہ چھُ گژھان تٲزیٖتَس منٛز تَتہِ چھِ لُکھ وَدان چھِ آسان یا خاندَر آسہِ وَنوان چھِ آسان یُس یہِ وَنوُن چھُ کرٛیک چھِ یا بَڑِ کَتھ چھِ یہِ چھِ اَکھ سٕپرے کَران یِم پاٹِکَلٕز یِم یا جَرٲسیٖم چھِ آسان لِہٰذا تِم چیٖز پھٲلان وۄنۍ چھُ اَتھ چھُ بیٛاکھ مَسلہٕ گژھان کہِ واریاہ لُکھ چھِ آسان اے سِمٹمیٹِک تِمَن چھُنہٕ تاپھ تۭر کِہیٖنۍ آسان تِم چھِ نیران تِم چھِ گژھان کامہِ تِم چھِ گژھان سکوٗل تِم چھِ گژھان دَفتَر تِم چھِ گژھان ڈِپاٹمٮ۪نٛٹ تِم چھِ گژھان دُکانَن منٛز تِم چھِ پھٔہلاوان سارنٕے اٮ۪سپیشلی تَمُن اعجاز صٲبُن اَصٕل کَتھ یِم یَنٛگ چھِ آسان اٮ۪سپیشلی بَچہِ چھِ آسان یِمَن چھُنہٕ ہٮ۪کان کٕہٕنۍ سِمٹَم ٲسِتھ یِم چھِ گژھان پوٚتُس شامَس گژھان نانہِ نِش کَران تٔمِس مطلب ہَگ کَران یا کھۄنہِ بیٚہوان یِمَن بَچہِ اوس نہٕ سُہ کِہیٖنۍ تٔمِس یُس آسہِ اٮ۪لڈَرلی تٔمِس آسان آلرٔڈی کینٛہہ ہاے بٕلَڈ پرٛٮ۪شَر ڈایبِٹیٖز چھُ آسان پرٛی ڈایبٮ۪ٹِک چھُ آسان یا باقٕے کِڈنی تکلیٖف آسہِ تِمن چھُ واتان تِم چھِ گژھان سیٖریَس کیسِز تَیار وۄنۍ چھُ اَتھ منٛز اَکھ چیٖز یاد تھاوُن کہِ یَتھ منٛز تھوڑا مطلب تھوڑا تسلی چھُ بَڑٕ خۄش چھُس گژھان کہِ یُس یہِ کٲشِر کمنِٹی آیہِ یِم اٮ۪ن جی اوز چھِ یا لُکھ چھِ یا محلہٕ کمنِٹی چھِ یِمو نیوٗ بَڑٕ پرٛو ایٚکٹِو گٔے مطلب یا سُہ ٲسۍ تِم یہِ چھُنہٕ آکسیٖجَن یوت کینٛہہ یُس یہِ بٮ۪مٲرۍ چھِ یہِ چھُنہٕ فِزِکَل اِلنٮ۪س یٲژ کینٛہہ یہِ چھُ اَکھ اَسالٹ
سنس سماجس پہ سنس کامرسس پہ اکانمی پہ سرسی پہ سو لہذا اٹیک کر آل فرنٹس بیاد تھو اس پہ اعجاز صاحب اتھ دوا کہین اس ریمڈیسیور پاگل یہ آبی حیات کی یہ ایکسٹرنل دوا اتھ ایویڈنس کی انفیکٹ I'm sure you expert at panelists must you should double check trial or solid trial was to make complete correction we should asli kara is dawa vitam asar ko so should dexamethasone ak moomli athani dawa so chu kara treat complication so chu virus skin kara meet kara sans kan as you going back to the point you say you banana has high mortality ach baaki factors which is تم مطلب مے کتم ایلیبریٹ تمہ سی گئی واقعہ مورٹیلٹی ون لگ اس پائی ڈیٹا مے بی یہ تم آس اس انڈین ویریٹ زیادہ زیادہ مطلب ایگریسو مگر اس وچ سون یہ کینٹ ویریئنٹ ام کو بہیو اینی ڈفرنٹلی کی بیس ونس اگین آ گو بیک ٹو دا پوائنٹ دیر از ایویڈینس اگر سا انسان ویکسین کری سو ہسا دان امیونٹی اگینسٹ دس ویریئنٹس وچ وی نو بکاز اس ویکسین اس سو آو بناونے کینٹ ویریئنٹ برونٹھ مگر اس وچ تم جان جان اثر تات ویریئنٹس خلاف سوری مے مینو جاد ٹائم لاسٹ ون لاسٹ پوائنٹ اٹس ویری امپورٹنٹ اگر تہ کانہہ چانس چھو اگینسٹ ویریئنٹ یا یس ڈیلی ویریئنٹ چھو ویکسین چھو دیٹس دا کی امنگس ادر تھنگس تھینک یو ویری مچ شکریہ ڈاکٹر امتیاز صٲب امہِ خٲطرٕ ییٚمہِ برونٛٹھ کہِ أسۍ پکو فاروق صٲبس نِش شاید چھِ ڈاکٹر اعجاز صٲبس کیٛاہ تھام ونُن ییٚتس ڈاکٹر اعجاز صٲب زٕ پوینٹ یَس بہٕ تٲیید کَرٕنۍ یہِ امتیاز صٲبن ووٚن اَسہِ پَزِ ساینس فالو کَرُن أسۍ چھِ ساینٹِفِک نفر اَسہِ پَزِ ساینس فالو کَرُن زٕ چیٖز تھٲے زِ اَتھ وایرَسَس مُتعلِق اہم یاد یہِ چھُ اکھ أکِس نِش پھٔہلان پٔتمہِ وایرَس نِش زیادٕ تیز اَتھ چھِ وَنان ٹرٛانسمِسِبِلِٹی اَتھ چھِ ٹرٛانسمِسِبِلِٹی شاید تَمہِ کھۄتہٕ دۄگنہٕ نہٕ ترٛوگنہٕ نہٕ ژۄگنہٕ نہٕ پانٛژٕ گَن تہٕ یُس اروناچل پردیشُک چھُ شاید سُہ ما چھُ پنٛداہ گَن ٹرٛانسمِسِبِلِٹی گوٚو أکِس نفرَس بیٚیِس نفرَس لاگ ڈاوُن موٹیلٹی چھَس شاید اَکُے چیٖز اللہ تعالیٰ ہن رحم اَتٮ۪تھ ترٛوومُت موٹیلٹی چھَس شاید سیم پَرُس تہِ ٲس ہِندُستانَس منٛز 1.5 موٹیلٹی اوٚوَر آل ایوریج تی چھِ 1.4 1.5 تی چھِ اَسہِ کٔشیٖرِ منٛز تہِ 1.4 ہِندُستانَس منٛز چھِ شاید مہاراشٹرٛاہَس تہِ دہلی منٛزٕے یوت رَچینا ژوٚر 2.4 اَدروایز اوٚور آل سارنٕے سٹیٹَن منٛز چھُ اِنڈیاہَس منٛز 1.4 اکھ لاسٹ چیٖز یۄس بہٕ وَنہٕ تۄہہِ یُس یہِ وایرَس لُکَن ہِنٛدۍ خٲطرٕ یُس یہِ وایرَس چھُ یہِ تھٲیزیو تُہۍ ڈِوایڈ کٔرِتھ ترٛٮ۪ن فیزَن منٛز گۄڈنیُک ہفتہٕ دوٚیِم ہفتہٕ ترٛیٚیِم ہفتہٕ گۄڈنیُک ہفتہٕ چھُ یہِ وایرَس چھُ ریپلِکیٹ کَران گوٚو یہِ چھُ پَنٕنۍ بَچہِ بَناوان اَمہِ چھُ یہِ سٲنِس جِسمَس اِزا واتناوان تہٕ اَمہِ وِزٮ۪ن چھُ صرف پیرسٹمال ہَن کھیٚنۍ ریسٹ کَرُن ترٛیش چیٚنۍ جان نیوٗٹرِشَن یِتُے چھُ کَرُن یِم تہِ اینٹی وایرَل چھِ فیریپیرویر چھُ ریمڈیسِویر چھُ کانٛہہ چیٖز تہِ چھُ واٹس ایپ میڈِسَن گوٚو کٔشیٖرِ منٛز زَبردست مطلب مےٚ لیوٚکھ پَنٕنِس دوستَس یی علاج کٔرۍزِ تٔمۍ سوٗز سُہ ہَتَس نَفرَس یہِ حظ چھُ اعجازَن سوٗزمُت یہِ حظ چھُ بیٚیہِ ڈاکٹر صٲبَن سوٗزمُت پانہٕ مہٕ کٔرِو اِستعمال کٕہٕنۍ دَوا ہاں براڈلی اَگرَے کِہیٖنۍ چھُنہٕ ڈاکٹرَس پِرٛژھُن تہِ چھُنہٕ کِہیٖنۍ ژور چیٖز تھٲیزیو یاد پیرسٹمال ریسٹ ہایڈریشَن اَصٕل تہٕ نیوٗٹرِشَن آسان یِم ژور چیٖز چھِ وایرَسَس کُنہِ تہِ وایرَسَس خٲطرٕ میٖزٕز ٲسِن مَمپٕس ٲسِن یہِ ٲسِن ہرپیٖز ٲسِن کانٛہہ تہِ وایرَس ٲسِن مگر یَتھ وایرَسَس چھُ باقٕیَن نِش مُختلِف اَکھ دٔیمہِ ہفتہٕ پٮ۪ٹھ چھُ یہِ سون جِسم اَتھ اگینسٹ رِیَکٹ کَران تَتھ چھِ أسۍ وَنان اِنفلمیشَن سۄے اِنفلمیشَن یُس امتیاز صٲبَن ووٚن اَتھ خٲطرٕ چھُ سُہ اوٚرجٲنی ہُنٛد دَوا ڈیکسامیتھاسون مگر یہِ چھُنہٕ پانہٕ کھیوٚن کینٛہہ یوٗتاہ تانۍ نہٕ ڈاکٹر اَتھ اِجازت دی سُہ تُہُنٛد بٕلَڈ شُگر وٕچھِ سُہ وٕچھِ تُہٕنٛز رِیَکشَن IL-6 وٕچھِ کوٗتاہ چھُ ڈی ڈایمَر وٕچھِ تھرٛومبوسِس ما چھِ گژھان اینٹی کاگلنٹ بٕلَڈ تھِنَر ما چھُ دیُن سُہ فیس گژھِ نہٕ پانہٕ کَرُن زٕہٕنۍ استعمال نہ گژھِ آکسیٖجَن کَرُن یِتھ کٔنٮ۪تھ فاروق صٲبَن تہِ بِلکُل صحیح ووٚن آکسیٖجَن زیادٕ دِنَس چھِ پَنٕنۍ سایڈ اِفیکٹ زٕہٕنۍ گژھِ نہٕ اِنسان ہٹُن تیٚلہِ کیٛاہ مو أسۍ تہِ سٲری آکسیٖجَن وٕنکٮ۪س تہِ تھاوو أسۍ چھِنہٕ کٕہٕنۍ پیشَنٹ أسۍ تہِ تھاوو سٲری آکسیٖجَن لٲگِتھ یہِ چھُنہٕ آبہِ حیات کینٛہہ آب تہِ چھُ کُنہِ وِزِ مُضِر جِسمَس اگرے آب شخص ترٛیش تہِ چیٚیہِ 3 لیٖٹر زیادٕ 10 لیٖٹر چیٚیہِ دۄہَس تَتھ تہِ چھِ پَنٕنۍ سایڈ اِفیکٹ تہٕ ہر کُنہِ چیٖزَس چھُ اکھ اللہ تعالیٰ ہن اکھ میٖزان بَنومُت میٖزان نٮ۪بر درٛاو چیٖز سُہ چھُ ڈَلان مےٚ چھُ یُتُے بیٚیہِ ما چھُ کیٚنٛہہ ضروٗرت بہٕ چھُس مطلب دۄہے آسان آلموسٹ اِن ٹچ وِد ماے کولیٖگٕس کٔشیٖرِ منٛز چھِ اعجاز صٲبَس چھِ آسان اکثر
ورنگ ٹرینڈ بہ سو بالکل یہ پلیٹفارم ذریعہ کر بہت سارے اپیل اس اینٹی بایوٹکس کھانا بے تحاشا مطلب بالکل تک کھانا مطلب دل پھٹان وچان بہت سیفٹراگزون ڈاکس سائکل ایزتھرومائسن اس یہ وائرس خدا وائرس بیکٹیریم ات کر اینٹی بایوٹک کیا ترٹ ثن مت کھیت گسان پہ اسپیشلی وچو بڑ سٹرانگ اینٹی بایوٹک ام سی گھر بیاں گھر بابا پوس بڑے اینٹی بایوٹک ریزسٹنس پوس کر تم کرنے پوس کم تم اینٹی بایوٹک یا وچ مے لوک پانے کھیوان ڈیکسامیتھاسون گونک سفتنس ڈیکسامیتھاسون کھیوان یم سدی وارے وارے پھیلی وائرس اس پر اجازت پرون تم سسا وائرس بڑان بڑان شس بچ بناوان اگر تم سا تو سٹیرائیڈ کھیو یہ کری زیادہ پھیلا انفیکشن بیچ بیاکھ چیز کشیر مز یاد تھم یا لوک ڈائبیٹک یا چھ پری ڈائبیٹک آفٹر ایج 40 چھ مطلب تو چھ ہر کن گرس مسان اخ ڈائبیٹک بی اگر آس ڈائبیٹک آئی کین گارنٹی یو تم آن پری ڈائبیٹک یا ڈائبٹیز گھن خدشہ اگر ات پہ انسان ڈیکسپسن کھی یہ تیوتہ سٹرانگ آسان گلوکوکارٹیکوئڈ مطلب یہ شوگر لیول بڑھاوان مجھے وچ زہ کیس وچ مجھے اصل پہ یاد تم بچے کووڈ نش تم گئی آلموسٹ جان بہت کیا تم گو یت ونان ایچ ایچ ایس یا ونان ہانکس برو ونان تم گو شوگر شاد پی اسک نا اسک کنسی ونمت نا کی تم موی ہمیں ترو یم رٹ یہ پہ ونان اگر انسان آبی حیات چینا واریہ تم سی مر انسان مہربانی کرت یم دوا کھین سا ڈاکٹر یہ پانے گھن کچھ ویسا بڑ فہرست اٹھ دہ بہ دوا آسان یہ وائرس باڈی کر پانے ات فائٹ ام ریمڈیسویر یا پہ لک پاگل گمت تک تہ کھین ایویڈینس یہ فیپر یا آور میکٹن کن تس دوا ایویڈینس کھین اکوئی دوا ونکس ایویڈینس سہن کر وائرس کل کی پریوینٹ کر کمپلکیشن سہ ڈیکس میتھسون سہ دوا سہ اٹھنی تک پہ لوگ پاگل کی بکاز اس ریمڈیسویر ات بلیک مارکیٹ تھی واقع گھر لہٰذا ڈاکٹرس پہ گا کھانا دوا کھانے برو تھینک یو واریاہ واریاہ زیادہ شکریہ تہن ڈاکٹر امتیاز تو بیٚیہِ ڈاکٹر اعجاز یم زن یم کینٛہہ پوینٹ چھِ یم تُہۍ یوٗتاہ کلیئرلی آوٹ لاین کٔرِو بیٚیہِ یم واریاہ زیادٕ پرابلمیٹِک چیٖز چھِ گٔمٕژ سۄ سیلف میڈِکیشن چھا یا سۄ اوٚور میڈِکیشن چھا کہِ پانے کھیٚون یا واریاہ زیادٕ کانٛہہ دوا کھیٚون یہِ چھُ واریاہ زیادٕ ضروٗری زِ سٲنۍ آڈینس بوزِ تُہنٛزٕے کتھ بار بار بوزِ بیٚیہِ تھایہِ اتھ کُن پوٗرٕ کان کِتھ پٲٹھۍ چھُ کھیٚون کیاہ چھُ کھیٚون تہٕ کیاہ چھُنہٕ کھیٚون وۄنۍ اکھ سوال چھُ فاروق صٲب تُہنٛدِ خٲطرٕ اسہِ چھا پاے کہِ آلریڈی کٔشیٖر منٛز کٲم کَرٕنۍ ایز این این جی او چھُ واریاہ ڈِفِکَلٹ گژھان واریاہو چیٖزو باپتھ وۄنۍ ریٖسنٹلی وٕچھ اَسہِ کہِ اکھ آرڈر آو اِشوٗ کرنہٕ ییٚمہِ کہِ مُطٲبق یِم زَن این جی او چھِ اکھ لِمِٹ آیہِ تھاونہٕ کہِ تِم ہٮ۪کن نہٕ آکسیجن سَپلاے کٔرِتھ یُس زَن یہِ آرڈر چھُ اَمہِ سۭتۍ کیاہ باسیٚو تۄہہِ تُہُنٛد این جی او چھُ یا تُہنٛدی پٲٹھۍ چھِ واریاہ این جی او یِم کٔشیٖر منٛز کٲم چھِ کران تِہنٛز کٲم کِتھ پٲٹھۍ گٔے اِفیکٹ بیٚیہِ کِتھ پٲٹھۍ کرِ اِفیکٹ یُس زَن سون معاشرٕ چھُ واریاہ لُکھ چھِ یِم تۄہہِ ووٚنوٕ تۄہہِ پٮ۪ٹھ چھِ ڈِپینٛڈ کران تۄہہِ چھُو فون کالز یِوان تُہۍ چھُو گژھان تُہُنٛد ہیلپ کران یورٕ نہٕ گورمینٹ ایجنسیٖز وٲتِتھ چھِ ہیٚکان اَمہِ آرڈر کِتھ پٲٹھۍ کوٚر تُہنٛز تہٕ بیٚیہِ تِہنٛز کٲم اِفیکٹ بِلکُل بِلکُل یم زن گاڈ ڈاکٹر صٲبن انفارمیشن واریاہ دِژ واریاہ ویلیبل انفارمیشن چھِ سۄ یِم اسہِ ڈاکٹر سٕنٛز اسہِ یِم زن کریٖم آف سٹی یا ییٚتہِ أمِس واریاہ شُکر گُزار چھِ أسۍ یِم زن ییٚتہِ اسہِ سِکِمس منٛز یا باقٕے ہاسپِٹلن ڈاکٹر سٕنٛز کٲم کران چھِ مطلب مشکوٗر چھِ أسۍ یِہنٛدۍ کہِ یِم چھِ واریاہ یتھ یِم یتھ وباہس منٛز تہِ چھِ اصل یہِ کٲم کران تتٮ۪ن تہٕ یُس زن اسہِ بیٚیہِ چھُ بیاکھ اکھ چیٖز وَنہٕ بہٕ کہِ بیسِکلی گژھِ اَسہِ یِم زَن یِم سوشَل ؤرٕک کٲم کَران چھِ اَسہِ گژھِ کاڈِنیشن منٛز تھاوو أسۍ اکھ ڈِزاسٹر مینیجمنٹ گژھِ اَسہِ آسُن چوٗنٛکہِ گژھان اَسہِ گژھن آسٕنۍ یِم سِلینڈٲرٕس گژھن آسٕنۍ یا آکسیجن یا اِوٕن ایمبولنسٕز گژھن آسٕنۍ کیازِ أسۍ چھِ کانفِڈنٹ زونَس منٛز روزان بیٚیہِ چھِ اَسہِ ییٚتہِ واریاہ پرابلِم چھِ اَسہِ آسان کہِ اَسہِ گژھو اَمہِ خٲطرٕ تَیار آسٕنۍ چاہے ایمبولٹری سٔروِس گژھن زیادٕ آسٕنۍ بہٕ اوسُس راتھ تہِ وَنان واریاہ آرگنایزیشن اگر نہٕ یِم أسۍ زَن تھاوو مطلب زٕ ہَتھ سِلینڈَر تھاوو أسۍ موٗجوٗد کہِ کُنہِ ساتہٕ تہِ مطلب کانٛہہ چیٖز گژھِ یا زٕ گاڑِ تھاوو یہِ حظ یہِ ایمبولنسَس یا کُنہِ ساتہٕ کانٛہہ چیٖز گژھِ یِم گوٚژھ اَسہِ پَتہٕ کُن روزُن ڈِزاسٹر مینیجمنٹ گوٚژھ اَسہِ آسُن یِم زَن این جی اوز کٲم کَران چھِ یہِ گوٚژھ مطلب یہِ آسُن تہٕ الحمدُاللہ یہِ چھِ أسۍ آز تہِ کٔر اَسہِ میٖٹِنٛگ اَتھ منٛز کہِ أسۍ گٔژھۍ اَمہِ خٲطرٕ تَیار آسٕنۍ یِم زَن وٲلڈٕ رِنَوُڈ آرگنایزیشَن چھِ تَتہِ چھِ تِمَن آرگنایز طٔریٖقَس منٛز اگر کُنہِ ساتہٕ تہِ کانٛہہ نیچرَل کٕلایمیٹ یِم آسان تِم چھِ آسان برونٛٹھٕے تَیار اَمہِ خٲطرٕ تہٕ چوٗنٛکہِ أسۍ چھِ اَسہِ چھُنہٕ وٕنہِ یہِ کَلچَر ییٚتہِ یُس زَن یہِ سوشَل ؤرٕک چھُ یہِ چھُ ایبراڈَس منٛز تِمَن چھُ کَلچَر تہٕ اَسہِ چھُ ہیٚچھُن نوٚو تہٕ الحمدُاللہ أسۍ چھِ بَڑٕ مشہوٗر أسۍ چھِ نیٚبرِمٮ۪ن سۭتۍ تہِ آسان تِم چھِ اَسہِ تہِ واریاہ زانیٲبی کَران تہٕ یہِ سُہ چھُ چَلان وٕنکٮ۪س تہٕ یُس زَن یہِ چھُ چوٗنٛکہِ أسۍ چھِ کانفِڈنٹ زونَس منٛز روزان ییٚتہِ چھِ اَسہِ واریاہ پرٛابلِمٕز یہِ کَران تہٕ چوٗنٛکہِ اَسہِ تہِ چھُ پٮ۪وان اَسہِ تہِ گژھِ پَنُن پان سَسپِشَس بَناوُن باقٕے چیٖز تہِ کَران چھِ کٲم اَسہِ تہِ چھِ تَمہِ حِسابَس منٛز کٲم کَرٕنۍ کہِ یَتھ منٛز تہِ ہیسل فری اَسہِ گٔے راتھ أسۍ گٔے راتھ کَنسرن اتھارٹی گٔژھ بہٕ گوٚژھ پانہٕ تہِ تور تِمن نِش
تمن تس اخ انٹینشن اخ یہ دل دل ہند پہ گھن کی گھو 30,000 روپیے سلینڈر گھن یہ بلیکس مز یا تمہ خطر کورو کہ تھوڑا کی ریگولیٹری بنو تم اس کور تم دے ہو پرمٹڈ اس راج دت اس تمو پرمٹ کور اخ ریگولیٹری تمو بنو اخ فارمیٹ اخ بنو تو سو الحمدللہ سو گو ایشو رات گو سو سالو ایشو سو تات مز تم تہ گو اس تم تہ کور انکریج کی این جی او سی کام کران تو یمن سو تو الحمدللہ اس ون تم دوبنا اس ون تم اگر تو کوتا تہ کریو اس کرو تو دمو اس پنس یمن پبلک اس زن بیچارہ ڈیزرو چھ یا یم زن آکسیجن ڈیپینڈ چھ اس مو تو دمو آکسیجن ڈیپینڈ اس چھ ونکس دیوان یوزن آکسیجن اس سپلائی کران چھ یوزن ریفلنگ سٹیشن تو چھ اس فری آف کاسٹ مطلب اس چھ آف سنگل پنی رٹان مطلب اس تہ چھ برونٹھ مطلب رٹان یس تم یہ کہین تو الحمد للہ اس چھ واریاہ یم زن ماہر چھ یوتان یم انٹلیکچولز یا میڈکوز یوتان کہ مے چھ گژھان یہ بڑ محسوس کہ سانین میڈکوز یم زن ونکس اپیل کران یم پزین ات پٹھ کرن فوکس کیا یمن بوس ٹریٹمنٹس پٹھ کرن مگر یم چھ وچھان حالت کیا یم چھ پتہ آکسیجن کنسیڈرس پٹھ یم ساتھ یم وچھ پیشنٹ چھ ڈسچارج کرن یمن چھ آکسیجن سپورٹ چھ ملان تو یم چھ ات پٹھ کران یہ گوس یمن بینگ مطلب سٹیزن یم زن اس ریسپانسبل سٹیزن چھ اس یمن پزیا کرن کرن ٹریٹمنٹس یمن پزیا مطلب ریسرچ کرن مگر یم چھ ات کران اس اسی چھ میانہ خطر ونو بہ شرم سان خطر کہ مطلب یہ پیان کر لکن ہند یہ گوس اس کر تو الحمد للہ آج تہ گئی میٹنگز گئی ات تو الحمد للہ سوچو ات پہ کہ کرو آئند تہ گھر نیچرل کلائمیٹس گھس یا کھانا تیز گھر گھو بروٹ ام خطر تیار روزن تو کرو الحمد للہ ام خطر کوشش باقی یم زن اس پرابلم گھان یہ پرابلم گھان یہ دیٹ ڈزنٹ مین رکو ام کام نش کرو آرگنائز طریقس مز بی کرو یہ تہ ماٹیویٹ اگر اتھارٹی تمہ سی کرو اصل پہ کھا کہ بابا اس کیا تمو تہ کور ایگری دے ایگری ڈویژل کمشنر اس تمس تہ گئی اس میٹنگ ڈی سی ایس صاحب تم میٹ دے ایگریڈ کہ مطلب ہے سوشل آرگنائز کران تم سر ٹرمنڈس کمانڈیبل جاب کران بہرحال وان اگر کی چیز آپ تو الحمد للہ سہ گو کلیئر رات اس گو تم ساٹ آؤٹ سوری مسئلہ تو تمہیں کٔرو گو اصل پہ سر مسئلہ حل شکریہ فاروق صاحب اس بڑ شکر گزار تہن کہ تھی گراؤنڈس پہ کم کران ونکس لکن آسائش واتن تہ امید تو تھی کم جاری تو واتن لکن ام سی فائدہ ڈاکٹر خالد صاحب مجھے سوال یہ کہ ڈاکٹر امتیاز صاحب کور بار بار یت کھچ پہ ایمفسائز کہ اس پہ ویکسینیشن کرن مگر لکن من کت کن کرو اخ سو مطلب اویرنس کریٹ کہ تہ پزو بروٹ کن یون یا تم کت کرو ماٹویٹ وی ایز اے پبلک کیا رول تہ گورمنٹس کیا رول یا اتھارٹیز کیا ہکن ات متعلق کرت وچ از ایز اے پبلک اچھی رول کہ اچھا صرف کمپیننگ کریں کہ اگر ہسا کووڈس کا علاج سہ ویکسین ونکس اٹ از اے ویکسین پریونٹیبل ڈزیز یہ اس لکن تام واتن چونکہ سون سوشل سسٹم یت کہ لکٹ لکٹ محل ہر کن محلس من محل کمیٹیز محل کمیٹین من محل پریزیڈنٹ آسان بی سان محلن من ہر کن محلس مشید مشیدن من امام میان حساب امامن بی محل پریزیڈنٹن یہ ذمہ واری بنان کہ تم واتن یہ کت ہر کن گرس ام مزید باقی معزز شہری آسن تہنز یا کھانا ڈاکٹر آس کھانا ہیلتھ کیئر ورکر آس محلس مز سہ بن ایمبیسڈر امیک سہ ون لکن کہ ویکسین کوتاہ ضروری تو ام مزید گورمنٹ یہ ذمہ داری کہ تم بناون یہ ویکسینیشن ایکسیسیبل ہر کنس تان گھس یہ واتن بڑ آرام سان تو ات گھس نی گھس آسن ہر کن جائے اویلیبل لکن گھس نی ام خاطر پیارن پیون لکن گھس نی ام سی تکلیف واتن یہ ذمہ واری گورمنٹس طرف بیس اس میڈیا آز کل ماہ رمضان چلان لک ریڈیو بوزان ریڈیوس من اکثر آز کل اسلامک پروگرامن ستان تھان کان توکن تمہ تھرو تہ ہیکہ ونت لکن یہ ون کہ ویکسین کوتاہ ضروری الٹیمیٹلی آو یہ وچن کہ یم ویکسین کور اگر تمس انفیکشن تہ گو سہ اس تیوتا خطرناک انفیکشن کی اگر سہ ہسپتال تہ ووت سہ گو جلدی ڈسچارج پیو اکس دون دہن تھون سہ گو ڈسچارج کی مثال تمچہ واریاہ بیمار تم یمن کڈنی ڈزیز آس یا کڈنی ٹرانسپلانٹ اس گومت تمن میول ویکسین اکوئی ڈوز اس میول تم پتہ گو تم نمونیا ایڈمٹ گئی تو خدا سن مدد ست گئی تم جلدی ڈسچارج پن گھر وت واپس سو اس لکن تان یہ کت واتن کہ تم لک یمو ویکسین روٹمت
اکھ ڈوز یا زٕ ڈوز تِمن اگر اِنفیکشن تہِ چھُ گژھان تِم ہسا چھِ صحیح سلامت پنُن گرٕ واتان یا تِمن اِنفیکشن گژھِ سُہ چھُ آسان واریاہ مایلڈ یِتھ کٔنۍ امتیاز صٲبن ووٚن اگر تِمن زیادٕ اِنفیکشن تہِ گوٚو تِم چھِ الحمدُاللہ جلدی گژھان رِکَور یہِ میسیج واتناوُن چھُ واریاہ ضروٗری تہٕ امہِ میسیج واتناونہٕ خٲطرٕ یُس تہِ اَسہِ سورس چھُ میٖڈیا چھُ ٹی وی چھُ ریڈیو چھُ کہِ ویکسیٖن کرنہٕ سۭتۍ چھُ فٲیدٕ زیادٕ نۄقصان چھُ کم وُنیُک تانۍ آو نہٕ وٕچھنہٕ خاص کانٛہہ نۄقصان کینٛہہ یہِ میسیج چھِ اَسہِ واتناوٕنۍ گرٕ پتہٕ گرٕ اگر امہِ خٲطرٕ اَسہِ گرٕ پتہٕ گرٕ تہِ پیٚیہِ گژھُن سُہ چھُ اَسہِ گژھُن تہٕ اَسہِ چھُ ہر کٲنٛسہِ امیُک ایمبیسڈر بنُن شُکریہ شُکریہ ڈاکٹر خالِد واریاہ شُکریہ یہِ وَننہٕ خٲطرٕ زِ کوٗتاہ ضروٗری چھُ یۄس زَن گراس روٗٹ لیولَس پٮ۪ٹھ أسۍ اویرنیس کرو کوٗتاہ ضروٗری چھُ کہِ محل پتہٕ محلہٕ گرٕ پتہٕ گرٕ لُکن یہِ وَننہٕ کہِ ویکسیٖن کوٗتاہ ضروٗری چھےٚ یا یِم زَن یِم مِتھ چھِ یِوان پھٲلاونہٕ یِم ڈاکٹر امتیازن کٔر ایڈریس کینٛہہ ڈاکٹر اعجازن کٔر ایڈریس کینٛہہ یِم کۭتیاہ ضروٗری چھِ کہِ یِم مِتھ لُکھ کرن نہٕ یِمن چیٖزن کُن سَنن نہٕ تِم گژھن تِم بڑن برونٛٹھ تہٕ تِم کرن ویکسیٖن امی ویکسیٖن کِس حوالہٕ منٛز سِنس اسہِ کران چھِ سٲری پینلِسٹ اگر کہِ کوٗتاہ اِمپاٹنٹ چھُ ویکسِنیشن ڈاکٹر اعجاز تۄہہِ خٲطرٕ چھُ مےٚ اکھ کوسچن یُس پرٛیزنٛٹ سِچویشن چھےٚ رایٹ ناو ایز وی سپیٖک تُہۍ ؤنِو اَسہِ کَرنٛٹ ویکسیٖن رول آوُٹ کیاہ چھُ کٔشیٖر منٛز وٕنکیٚس کیاہ سِچویشن چھےٚ ایز فار ایز ویکسِنیٹِنٛگ دَ پاپلیشن اِز کَنسٲرنڈ ایٹ دَ موٗمینٛٹ روسا آی ایم ناٹ کَنسٲرنڈ پٔرسن وِد دَ ویکسِنیشن پارٹ آف اِٹ سو یہِ چھُ بیسِکلی رول آوُٹ باے ڈایریکٹر ہیلتھ سٔروِسِز تہٕ تِمے چھِ یہِ ڈِسٹرٛبیوٗٹ کران تِمو چھُ اکھ باضٲبطہٕ مُنظم پٲٹھۍ کوٚرمُت ڈِسٹرٛبیوٗٹ اکاڈِنٛگ ٹُو بلاکٕس اکاڈِنٛگ ٹُو میجر ہاسپِٹلٕز اِوٕن اکاڈِنٛگ ٹُو دَ پرٛایویٹ ہاسپِٹلٕز تہٕ یوٚتَتھ تانۍ مےٚ چھِ اِنفارمیشن تہٕ توٚتَتھ تانۍ چھُ وٕنکیٚنَس منٛزٕ ٲس اَتھ تھوڑا بہت آمٕژ رُکاوَٹ ایویلبِلٹی منٛز مگر فار لاسٹ فیوٗ ڈیز آی تھِنٛک دے ہیو میڈ اِٹ کویِٹ کَمفٲٹیبلی ایویلیبٕل تو یُس یُس 18+ گرُپَس تہِ ہیوٚتُن وۄنۍ گژھُن تہٕ مگر بہٕ وَنہٕ بیٚیہِ جماوٹہٕ چھُنہٕ کَرُن کینٛہہ یوٗ ڈونٛٹ ہیو ٹُو سُہ میک اِٹ نہ سُہ ہَسٕل بَسٕل پرٛوگرام کینٛہہ اگرے آرام سان ڈِسٹَنٕس مینٹین کٔرِتھ پَنُن رجِسٹریشَن کٔرِتھ تَمہِ پَتہٕ پَنُن ناو بُلٲوِتھ اَصٕل پٲٹھۍ گژھِ ویکسِنیٹ گژھِ مےٚ باسان دیٹ اِز اےٚ بیٹر اِٹ شُڈ بی اِن اےٚ سموٗتھ پرٛوسیس اِٹ شُڈ ناٹ بی اےٚ ماراماری دیٹ وِل بی اگین اےٚ بِگ اِشوٗ اچھا ایٹ دَ سیم ٹایم آی جسٹ وانٹِڈ ٹُو ہاے لایٹ وَن آر ٹوٗ تھِنٛگٕس یِم لُکَن خٲطرٕ بَڑٕ اَہم چھِ مےٚ وٕچھ کٔشیٖرِ منٛز وۄنۍ ووت مےٚ 14 رٮ۪تھ أتھۍ کارَس سۭتۍ کَمپٕلیٖٹلی مَلٹِپٕل کَنسَلٹیشَنٕز چھِ أسۍ کَران یہِ چھُ اَسہِ رَژھِ نہ تھوڑا کیریکٹرَس منٛز پرٛابلِم کہِ أسۍ چھِ مَلٹِپٕل اَسہِ چھِنہٕ أکِس پنٛنِس نَفرَس پٮ۪ٹھ پَژھ کینٛہہ تُہۍ چھُو میٛٲنۍ کَتھ یِوان سَمٕجھ أکِس ڈاکٹر صٲبُن کَران علاج اَمہِ پَتہٕ کَران وَٹسَپ بیٚیِس ڈاکٹر صٲبَس تٔمِس وَنان نہٕ بہٕ چھُس فَلٲنۍ سُنٛد علاج کَران کینٛہہ یہِ وٕچھ نہٕ مےٚ اَکہِ لَٹہِ دۄیہِ لَٹہِ یہِ چھُس بہٕ بارہا لَٹہِ وٕچھان اِوٕن آوُٹ سایڈ سٹیٹ کَران کَنسَلٹیشَنٕز اِوٕن آوُٹ سایڈ کَنٹرٛی کَران کَنسَلٹیشَن مےٚ وٕچھ ییٚتہِ تہِ وینٹِلیٹِڈ پیشَنٹ چھُ آسان خالِد صٲب چھُ آسان یا باقٕے کِرٛٹِکَل کِیَر وٲلۍ چھِ آسان وینٹِلیٹ کَران اَمہِ پَتہٕ چھِ وَٹسَپ کال کَران یوٗرَپَس منٛز چھِ کَران یا اَمیرِکَس منٛز چھِ کَران تَتہِ پٮ۪ٹھُک ڈاکٹر ہیٚکہِ نہٕ سُہ ٲسۍتَن ڈاکٹر فاسی تہِ سُہ ہیٚکہِ نہٕ تَتہِ پٮ۪ٹھ سٲنِس سُچویشنَس منٛز میسَس منٛز حالاتَن منٛز کٲم کٔرِتھ کینٛہہ اَسہِ چھُ پنٛنہِ حِساب کَٹ یُوَر کوٹ اَکاڈِنٛگ ٹُو یُوَر سایز اَمریٖکٕچ سارے چیٖز ہٮ۪کَن نہٕ اَسہِ ییٚتہِ لٔگِتھ کینٛہہ اِنٛگلینٛڈ چھِ سارے چیٖز ہٮ۪کَن نہٕ اَسہِ ییٚتہِ لٔگِتھ کینٛہہ اَسہِ چھُ پنٛنہِ حِساب پنٛنہِ ماحول حِساب پَکُن گوٚو اَکھ پٲٹھۍ دوٚیِم کَتھ یِم گَرِ لُکھ بِہِتھ چھِ تِمَن پَزِ میون چھُ تِمَن تَلقیٖن کہِ ایٚکزَرسایز روٗزِو کَران یُس منٛزٕ اَسہِ 3-4 رٮ۪تھ آیہِ اَسہِ کوٚر پَنُن میڈِسَن او پی ڈی بیٚیہِ سٹاٹ اوٚوَرآل یِم مےٚ پرٛٲنۍ پیشَنٛٹ ٲسۍ مےٚ وٕچھ ساروی اوس ویٹ گین کوٚرمُت سارنٕے ہِنٛدۍ بٕلَڈ شُگٲرٕس ٲسۍ خراب سارنٕے ہِنٛدۍ ہایپَر ٹٮ۪نشَنٕز ٲسۍ بیڈ سارنٕے ہِنٛدۍ ای سی جیٖز گٔے ؤرسٕن یہِ چھُسو بہٕ وَنان وسوٗخ سان کیٛازِ یُس اپریل یُس اَسہِ نَومبَر پٮ۪ٹھ فرؤری یَس تانٮ۪تھ نان کووِڈ پیشَنٹٕس واپَس وٕچھ کیٛازِ أسۍ ٲسۍ دۄنوَے چیٖز چَلاوان اِنسچوٗٹَس منٛز وٕنکیٚس تہِ چھِ چَلاوان یِم تہِ تِم پیشَنٹ ٲسۍ یا ٹی بی پیشَنٹ ٲسۍ اَسہِ نِش یا اِنفیکشَن پیشَنٹ ٲسۍ تِم ٲسۍ دَوا ترٲومٕتۍ تِم ٲسۍ واریاہ خراب تَتھ پاپُلیشَن چھُس بہٕ بیٚیہِ گُزٲرِش کَران کہِ پنٛنِس ڈاکٹر صٲبَس سۭتۍ روٗزِو کانسٹنٛٹ ٹَچَس منٛز شُگر تھٲیِو برابر مانِٹَر کٔرِتھ بٕلَڈ پرٛیشَر کٔرِو مانِٹَر یُس اِنفیکشَنُک ٹی بی یُک دَوا چھِ کَران کھٮ۪وان سُہ مہٕ کٔرِنۍ تِم دَوا ڈِسکَنٹِنیوٗ کینٛہہ ترٛیٚیِم کَتھ وَنہٕ بہٕ ییٚمہِ ویوِ پَتہٕ تہِ اگرے پرٛٲنۍ ہِسٹرٛی أسۍ وٕچھو 1900 ویو 3 تہِ ہیٚکہِ یِتھ ویو 4 تہِ ہیٚکہِ یِتھ یہِ پریشٲنی اَلدۄہ کَم آسہِ یہِ ہیٚکہِ مُمکِن 2020 منٛز تہِ گٔژھِتھ اَسہِ پَزِ پَنُن ذہن تہٕ پَنٕنۍ رِسورسِز تَمی حِساب کَرٕنۍ تَیار یُس یہِ ویکسیٖن اَسہِ یوٗتاہ دَل دیُت اَتھ تہِ پیٚیہِ اَسہِ تھوڑا تٲیید کَرٕنۍ اَتھ چھِ وَنان ٹویٖکِنٛگ آف اَسہِ ویکسیٖن یُس ہِندوستٲنۍ ویریَنٛٹ تہِ پیٚیہِ اَتھ منٛز ترٛاوُن
ساؤتھ افریقن ویریئنٹ تہِ پیٚیہِ اتھ منٛز ترٛاوُن برازیلین ویریئنٹ تہِ یِتھ کٔنۍ أسۍ اِنفلوئنزا شاٹ چھِ وٕچھان تتھ منٛز چھِ پانٛژھ قٕسمٕکۍ وایرس اِنفلوئنزٕکی پانٛژھ بچہِ آسان اتھ چھُ سُہ توتہِ دِوان 40-50% ایفِکیسی سو اسہِ چھُ روزان اتھ کامہِ پٮ۪ٹھ ساینٹِفِکلی تہِ سوشلی تہِ اِکنامِکلی تہِ بِلکُل کاربن اَدٕ ہیٚکو أسۍ أمِس وایرسس ییٚمہِ دُنیا منٛز دفع کٔرِتھ سو وی شُڈ آی شُڈ لیٖو وِد دَ میسیج دیٹ وی ہیو ٹو لیٖو دَ وایرس وٕچھ حظ بہٕ چھُس اکھ اِنٹرنِسٹ مےٚ چھِ اَمہِ پَتہٕ تہِ پیشنٹ ٹریٖٹ کَرٕنۍ یا یِم تہِ ڈاکٹر صٲب یِمن تہِ چھِ اَمہِ پَتہٕ ٹریٖٹ کَرٕنۍ سانہِ کلِنِکل پریکٹِس منٛز روزِ کووِڈ ڈِفرینشل ڈایگنوسِز ٹِل وی آر لِوِنگ اِٹ دِس وایرس وِل رِمین اِن اَور ڈِفرینشل ڈایگنوسِز سو وی شُڈ لیٖو وِد دَ وایرس اِنٹیلِجنٹلی اینڈ ساینٹِفِکلی بٹ وی شُڈ ناٹ بی سبڈیوڈ بے اِٹ تھینک یو شُکرِیا ڈاکٹر اعجاز صٲب بِلکُل تۄہہِ دِژوٕ اکھ ہوپ فُل میسیج کہِ اَسہِ چھُ اَتھ وایرَسَس سۭتۍ اَسہِ چھُ مطلب کہِ اَسہِ چھِ حٲل کَرٕنۍ کہِ أسۍ روزو یَتھ وایرَسَس مگر اَتھ دِمو نہٕ حٲوی گژھنہٕ پَنٕنِس پانَس پٮ۪ٹھ کینٛہہ تہِ ڈاکٹر اِمتیاز صٲب واریاہ گَرَن منٛز چھُ وٕنکیٚس آکسیٖمیٖٹَر یوٗز یِوان کَرنہٕ سو کینٛہہ لُکَن چھِ تِم چھِ غلط پٲٹھۍ یوٗز کَران تَگان چھُکھ نہٕ یوٗز کَرُن تُہۍ ہیٚکِو سانٮ۪ن ناظریٖنَن ڈیمانسٹریٹ کٔرِتھ یا ہٲوِتھ کہِ کیٛاہ چھِ صحیح طٔریٖقہٕ آکسیٖمیٖٹَر یوٗز کَرنُک I think absolutely in fact time out track video tip ath mutalik ye chu ak matlab jya dro to shasan ke us all chan rate 1500 per 1800 tam chu gasan available him bech bikas available in fact I was getting some from a local supplier in kashmir matlab ye chu ak matlab bilkul sahal tari magar ak chu research yaad number ak chu yaad thon ki ipsad insan log ye یہِ ہیٚکہِ اِنسان کُنہِ تہِ أنجُر لٲگِتھ مگر اسپیشلی ماجہِ بیٚنٮ۪ن آسہِ نیل پالِش لٲگِتھ تِم گژھِ کینٛہہ نان نیل پالِش اِنٹرفِیر کَران سِگنَل سۭتۍ سُہ گژھِ تُلٕنۍ تھوٚد بیٚیہِ چھُنہٕ یہِ لوگ تہٕ بَس ہاے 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 90 تہٕ کَرُن فون فاروق صٲب مےٚ سوزو آکسیجَن تہِ چھُنہٕ کَرُن کینٛہہ اَتھ چھُ کَم از کَم لَگان اَکھ مِنَٹ کیلبریٹ گژھنَس اسپیشلی یِم چھِ آسان یِم چھِ آسان یِم یِم موبایل چھِ آسان یِم لۄکٕٹۍ چھِ آسان یِمَن چھُ تھوڑا آسان لَگان ٹایم سو وَنس یہِ سُچ آن بیٚیہِ گژھِ تھاوُن پَنُن اَتھٕ گژھِ تھاوُن کُنہِ فلیٹ ٹیبلَس پٮ۪ٹھ یا کُنہِ پٮ۪ٹھ أکیٛاہ بہٕ ہاوو تۄہہِ یِتھ پٲٹھۍ مطلب بِلکُل گژھِ آسُن سِٹِل رایٹ سو گِو اِٹ اَ مِنَٹ آلموسٹ گژھِ اَکھ مِنَٹ دیُن پوٚتُس گژھِ یُس ہایسٹ ریٖڈِنٛگ آسہِ سۄ وٕچھ اَتھ چھِ دِوان زٕ ریٖڈِنٛگ آ یہِ چھُنہٕ بامبرُن کینٛہہ اَکھ چھُ اَتھ منٛز پَلس آسان بیٚیہِ اَکھ چھُ آسان سیچُریشَن سہلہِ کھۄتہٕ سہل طٔریٖقہٕ وَننُک پالٕس کُس چھُ تَتھ آسان یُس یہِ ہاٹ شیپ ہٲوِتھ سُہ چھُ آسان یا چھِ آسان تَتھ ترٛےٚ ڈِجِٹ کیٛازِکہِ یُس پٮ۪ٹھ کَنۍ چھُ آسان یہِ چھُ آسان ڈِپٮ۪نٛڈ کَران اَڑٮ۪ن چھِ آسان پٮ۪ٹھ کَنۍ آسان بۄن کَنۍ مگر یُس چھُ آسان تَتھ آسان لیکھِتھ SPO2 سُہ گوٚو سیچُریشَن سو سِٹِل تھاوُن مِنٹَس کَرُن واچ تَمہِ پَتہٕ ریٖڈِنٛگ بیٛاکھ چھُ یاد تھاوُن یُس یہِ اَتھٕ آسہِ یہِ گژھِ وارم آسُن اگر یہِ أنٛگٕج تٔرٕن آسہِ یہِ چھَنہٕ ویو کَران کیچ کِہیٖنۍ سو یِم چھِ لۄکٕٹۍ لۄکٕٹۍ چیٖز ییٚمہِ سۭتۍ اِنسان چھُ گژھان خامہٕ خٲطرٕ پینِک گژھان اَکھ گِو اِٹ سَم ٹایم مِنٹَس تھوٚو آن تَمہِ پَتہٕ رٔٹ ریٖڈِنٛگ وٕچھِنۍ چھِ ہایسٹ ریٖڈِنٛگ کۄس چھِ سۄ چھِ آسان یوٗز دِ ایٚکُریٹ بیٚیہِ چھُ یاد تھاوُن اگر ماجہِ بَنہِ کانٛہہ نیل پالِش وغیرہ آسہِ سۄ چھِ کَرٕنۍ رِموٗ تَمہِ پَتہٕ چھِ لاگُن بیٚیہِ چھُ بیٛاکھ چیٖز یہِ چھُنہٕ قٕسم پوٚتُس مٲنِو سُہ اوبسیسِو کینٛہہ مےٚ وٕچھ ٲٹھۍ لُکھ 24 گٲنٛٹہٕ تھاوان آسان پوٚتُس نِندٕر تہِ نہٕ کِہیٖنۍ کَران تِم چھِ گژھان پوٚتُس سٹرٛٮ۪س آوُٹ اگر سیچُریشَن ٹھیٖک چھُ کوٚر اِنسانَن اگر بِلکُل مایِلڈ ڈِزیٖز چھِ دۄیہِ ژورِ لَٹہِ وٕچھ پوٚتُس کوٚر اِنسان پوٚتُس جَسٹ رِلیکٕس بِکاز اَدَرس یہِ چھِ گژھان پوٚتُس بیٛاکھ اَکھ ٹٮ۪نشَن اِنسانَس کِرٛییٹ بیٚیہِ اوس بیٛاکھ کَتھ اعجاز صٲبَن یُس مےٚ بار بار گُلزِ گِنٛدان سارنٕے یُس یہِ پرٛون وٮ۪نٹِلیشَن چھُ یہِ چھُ گیم چینجَر یُس اَسہِ اَکھ چیٖز ییٚمہِ سۭتۍ اَسہِ وٕچھ نہ کہِ تۄہہِ یِم مایِلڈ ماڈریٹ یِم وٮ۪نٹِلیٹِڈ پیشَنٛٹ چھِ آسان تِمَن چھِ اَسہِ آسان واریاہ اَکھ مٔزوٗرۍ ہِنٛز کٲم اَسہِ چھِ لَگان 8 نَفر أکِس وٮ۪نٹِلیٹِڈ پیشَنٹَس دُبہٕ پھیرَس کیٛازِ تِم آسان ٹیوٗب تِم آسان لٲگِتھ لاینٕز وغیرہ مگر تیوٗتاہ چھِ اَمہِ سۭتۍ گژھان آکسیجَن رِکوایَرمٮ۪نٛٹ کَم کہِ یہِ چھُ اَکھ گیم چینجَر یُس یہِ أسۍ پَتہٕ پَتہٕ چھِ دَپان ریمڈیسِورَس سُہ چھُ بِلکُل بَکواس سورُے اگر تُہۍ اَکھ کَتھ یِم تہِ مےٚ کٔشیٖرِ پٮ۪ٹھ بہٕ چھُس وَنان تِمَن اَکوے چیٖز لٲگِو سا یہِ سیٹ اوس کٔرِو سا پَنُن پَنُن پرٛون بیٚیہِ چھِ کَرٕنۍ کوٗشِش پرٛون روزٕنۍ کَم اَز کَم 14 گٲنٛٹَن منٛز اِف یوٗ کین مطلب اگر شۄنٛگُن چھُ کوٗشِش چھِ کَرٕنۍ یِتھ پٲٹھۍ شۄنٛگٕنۍ منٛزٕ یِتھ پٲٹھۍ منٛزٕ یِتھ پٲٹھۍ تاکہِ ہر کانٛہہ ایریا گژھِ باڈی وٮ۪نٹِلیٹ اَصٕل پٲٹھۍ سُہ چھُ ساروی کھۄتہٕ اِمپاٹَنٛٹ اِنٹروینشَن نہ چھِ اَتھ پونٛسہٕ لَگان نہ کینٛہہ تَلہٕ تھٲو تٔکیہِ اَصٕل پٲٹھۍ آرام سان وۄنۍ گوٚو کینٛہہ لُکھ ہٮ۪کَن نہٕ کٔرِتھ اگر تِمَن کَمرُک دود آسہِ یا
کانس پریگننٹ آس کانس اوبیس آس تم ہیکن کرت کیا مگر کوشش چھ کرن یوتا پل تیوتا تو وچ جو آس بس گارنٹی کرار اگر تو پروب لگے اونج گور وچ تی کمر تھ شنگت پوس وچ دب شنگت immediately chicka sa at least usme pani experience zetra degree chicka sa saturation improve just by that small intervention agar isas oxygen lagta hai se good je ja so pita ha itai kan chu rozun patient as itai kan chu patient as rozun aakh ta ki kalastal aakh ta ki yertal te tab deep breathing kar kemta sab chu bilkul sahi farmavan تو مے باسان خالد صاحب دی اس پر زیادہ بیکاز ہی از اے کریٹیکل کیئر پرسن سو مے باسان یوتا یہ میسج پاس آن گسی لوکن مان یہ یہ بچائے کنسنٹریٹر انتی یہ بچائے وینٹیلیٹر انتی تے یہ بچائے زوت یہ کر بالکل خالد صاحب یو کین ایڈ ٹو دیٹ بیکاز یو بی بیٹر کال یس آئی تھنک خالد ول ایڈ ٹو اٹ خالد کین ایڈ ٹو اٹ یا آئی تھنک وچ از اٹ کین تو ونو پرون پوزیشننگ از آلویز ایڈوکیٹڈ اتھ کور ساروی کھوتہ امپارٹنٹ پوائنٹ ایڈ امتیاز صٲبن یمو ووٚن کہِ دِ جوریشن آف پرون پوزِشنِنٛگ اِز ویری امپارٹنٹ یُس أسۍ ییٚتہِ کران چھِ گٲنٛٹس منٛز 15 minutes یا 20 minutes تمیُک آو نہٕ زیادٕ فٲیدٕ وٕچھنہٕ کینٛہہ خاص کر امیُک فٲیدٕ آیو گۄڈٕ وٕچھنہٕ تِمن بٮ۪مارن منٛز یِم وینٹِلیٹرن پٮ۪ٹھ ٲسۍ آسان تراونہٕ یِوان تِمن تہِ آیہِ جوریشن بڑاونہٕ گۄڈٕ آیہِ تِم 8 hours تھاونہٕ پتہٕ آیہِ تِم 12 hours تھاونہٕ پتہٕ آیہِ تِم 16 hours تھاونہٕ فٲیدٕ آو وٕچھنہٕ کہِ فٲیدٕ بڑیو واریاہ امیُک تہٕ اس لیے چھِ أسۍ ایڈوکیٹ کران ہر کٲنٛسہِ بٮ۪مارس چاہے سُہ جوان ٲسِن چاہے سُہ بٕڑٕ ٲسِن کہِ سُہ روٗزِن پرون وۄنۍ چھِ کینٛہہ بٮ۪مار چھِنہٕ ہٮ۪کان پرون گٔژھِتھ یٔڑۍ پٮ۪ٹھ شیٚنگِتھ پوٗرٕ کمبر ہیوٚر کُن کٔرِتھ تِمن چھِ أسۍ ایڈوکیٹ کران کہِ تِم روٗزِن یِتھ کٔنۍ سکوٗلن منٛز بیٚنچن پٮ۪ٹھ بچہِ چھِ شۄنٛگان بچس چھِ نِندٕر پیوان بیٚنچس پٮ۪ٹھ آ تِم ہٮ۪کن تِتھ کٔنۍ روٗزِتھ تِم ہٮ۪کن تِتھ کٔنۍ روٗزِتھ ییٖتِس کالس ہٮ۪کن روٗزِتھ تیٖتِس کالس ہٮ۪کن روٗزِتھ تِمن پزِ روزُن أسۍ چھِ پانہٕ ییٚتہِ بٮ۪مارن کران ایڈوکیٹ کہِ تِم وسن بیڈو پٮ۪ٹھ بۄن ٹوٗلس پٮ۪ٹھ بیٚہن پتہٕ تراوان پنُن پان بیڈس پٮ۪ٹھ تِتھ کٔنۍ چھِ تِمن نِندٕر تہِ پیوان آرام تہِ یِوان واریاہ فٲیدٕ آو وٕچھنہٕ کہِ پرون پوزِشنِنٛگ ہُنٛد تہٕ اسہِ پزِ ہر کٲنٛسہِ بٮ۪مارس چاہے سُہ گرِ آسہِ چاہے سُہ ہسپتال آسہِ امِچ تلقیٖن کرٕنۍ تہٕ امیُک چھُ واریاہ فٲیدٕ ہٮ۪کن بٕتھ کَنیتھ تھٲوِتھ شانت گٔنۍ زٕ ہٮ۪کن بٕتھ کَنۍ تھٲوِتھ تہٕ اَمہِ پتہٕ کَلہٕ اگر نہٕ اِنسان برٛونٛہہ ہیٚکہِ روٗزِتھ کیٚنٛہہ مقصد چھُ یہِ پاٹ آف چیسٹ پاٹ گژھِ برٛونٛہہ کُن پیوٚن یہِ گژھِ بٕتھ کُن یُن لایہِ ہاٹ تہِ پَکہِ برٛونٛٹھ میادٕ تہِ پَکہِ برٛونٛٹھ ایبڈامنل کَنٹینٹٕس تہِ پَکن برٛونٛٹھ یِم پٔتھۍ کِنۍ اَسہِ شِشنٲرۍ زٕ چھِ یِم پھوٗلن سُے چھُ مین مقصد شانت گژھِ زٕ تھٲے یِتھ کٔنۍ تھوٚو اَمہِ پَتہٕ نی زیٖٹھ زیٖٹھ شاہ بہٕ کَرٕ اَکھ معموٗلی پویِنٛٹ ایڈ ویری کُیِکلی اَکھ یُس وٕنۍ پرون وینٹِلیشَن بَے سیچُریشَن پرٛوب کٔر صحیح پٲٹھۍ استعمال ترٛیِم چیٖز یُس یہِ چیس فِزیو چھُ مطلب وٕچھِو اَتھ چھُ سُہ چھُ وٕچھِو کیٛاہ چھُ اَتھ منٛز گژھان مَسلہٕ کیٛاہ چھُ گژھان لُکَن کیٛاہ چھُ نِمونیا گژھان زیادٕ یُس یہِ آسان چھُ پٔتِم پورشَن لنٛگسَن ہُنٛد یا بٔنِم پورشَن اِنسان چھُنہٕ تِم گژھان پوٗرٕ ایٚکٕسپینٛڈ کیٚنٛہہ اَسہِ پَزِ اِنسان شیٚنٛگِتھ چھِ آسان لِہٰذا چھِ یِم بٔنِم پورشَن لنٛگٕس چھِ تِم چھِ بَنان مٲنۍ تو سالِڈ تِم چھِنہٕ پوٚتُس کَران کٲمٕے مان ژٕ 30-35% لِہٰذا چھِ گژھان پوٚتُس اِنسانَس آکسیٖجَن لٮ۪وٕل بۄن لِہٰذا چھِ کوٗشِش کَرٕنۍ یہِ چھُ سَہل طریٖقہٕ وٕچھ حظ نَستہِ کِنۍ کوٚر زیوٗٹھ شاہ پوٚتُس چھُ ٲس کِنۍ ترٛاوُن وارٕ وارٕ یَلہٕ بہتر گوٚو اگر أسۍ اَکھ بلوٗن اَنہِ پھۄکڈوٗن چھُنہ آسان سُہ چھُ کَرٕنۍ کٲم سُہ کھول یا اگر بہتر گوٚو اگر اَکھ چھِ وَنان اِنجَنٹِس پیرامیٹرٛی چھِ آسان تِم ترٛےٚ بالہٕ چھِ آسان أکِس پایپہِ منٛز تِم چھِ اِنسان ہیوٚر کھالان تَمہِ سۭتۍ چھِ گژھان کٲم یُس لنٛگٕس چھِ آسان یِم بیزَل پورشَن بٔنِم پورشَن چھِ یِم ڈِپٮ۪نٛڈَنٛٹ چھِ تِم چھِ ایٚکٕسپینٛڈ گژھان تور چھِ ہوا یِوان گژھان لِہٰذا چھِ تِم چھِ گژھان رِکروٗٹمٮ۪نٛٹ آکسیٖجن لٮ۪وَل چھِ بَڑان بیٚیہِ چھِنہٕ تِمَن منٛز گژھان آب جمع کیٚنٛہہ ییٚمہِ ساتہٕ کُنہِ جایہِ سوگی گوٚو لنٛگ سُہ چھُ بَنان اَکھ اَصٕل اٮ۪نوارمٮ۪نٛٹ أمِس وایرَس خٲطرٕ پَنٕنۍ کٲم کَرنَس لِہٰذا چھُ یُس تُہۍ سی ٹی سِکین چھِ وٕچھان یا چھِ وٕچھان أسۍ چھِ وٕچھان اَکثر چینٛج چھِ گژھان یِمَن بٔنمٮ۪ن پورشَن لِہٰذا پرٛیکٹِس اگر تُہۍ یوٗٹیوٗبَس منٛز ترٛٲیِو کووِڈ برٛیٖدِنٛگ بِلکُل سَہل زیوٗٹھ شاہ ٲس کِنۍ ترٛاوُن وارٕ وارٕ یَلہٕ اَگینٛسٹ رٮ۪زِسٹَنٕس لِہٰذا پھۄکڈوٗن کوٚر بٕلو تاکہِ یہِ لنٛگ گژھِ ایٚکٕسپینٛڈ دیٹٕس ویری اِمپاٹَنٛٹ یا چھِ وَنان یَتھ وَنان چھِ أسۍ اٮ۪بڈامِنَل برٛیٖدِنٛگ سۄ چھِ تھوڑا ڈِفکَلٹ سَمجھان اگر تُہۍ وٕچھِو یوٗٹیوٗبَس پٮ۪ٹھ ترٛٲوِو کووِڈ برٛیٖدِنٛگ اَکثر ویٖڈیو وٕچھ مےٚ ٹھیٖک سٮ۪نسِبٕل
سو دیز ٹو انٹروینشنز کارگر بہ نسبات یہ پونسہ خرچان روپیے روز خرچان ریمڈیسورس پہ باقی پہ دیر از نو ایویڈینس فار دیٹ سو یوز دیز ایجاز احمد بہترین پہ وون امی کیا فوائد یوز دیٹ بی نیوٹریشن اصل ہائیڈریشن بی مت وائٹمن ڈی شیٹ ساس یونٹ کھیوان ہفتہ پتہ ہفتہ اگر یہ ترائے ہو گیس اگادی بی تریم چیز اس میں وچھ پنی پریکٹس من تھی وچ اس کووڈ چھ سے بیمار ام سی اکثر لوگ بچان اکثر لوگ مطلب تک سہل تم کیا گسان تھی وچان کیس فٹیلٹی تھی وچان لکن پازیٹو آف ٹیسٹ تم ویسے ہسا گئی یہ جان باق نہ دیٹس ناٹ رائٹ یو ہیو ٹو سی انفیکشن فٹیلٹی ریٹ اگر لک لوگ ٹیسٹ کرنے کر یہ تک تر مگر اے بگ میجارٹی واریاہ لوگ تم تمہیں کہیں سمٹم تم ٹیسٹ کرنے لہٰذا اگر دہ ساس کیس پازیٹو گئی تم دہ ساس یا وہ ساس تمہیں ٹیسٹ گوت لہٰذا اوور آل اس نمبر لک جان باق گھان سو ایون سمالر پرسنٹیج بکاز اس بیس لائن بوڑھ سو لہٰذا بوم اینڈ گلوم کی امس میکسم لک بچان ایزی ریکوری کر مگر واٹ ول کل پیپل از ادر ڈزیز اگنور گھان ہارٹ اٹیک ہائی بلڈ پریشر ڈائبٹیز کڈنی ڈزیز مہربانی کر مہربانی کر تم تر اگر کسی ہارٹ اٹیک گو میچس مر تک مجھے علاج اگر انسان ٹائمس پہ علاج ہو کہین تمن پہ کرو بالکل سو بگیسٹ بکس وچان دہس وچان پیشنٹ لیٹ وتھ کینسر ڈائگنوسس بکاز سو اینڈاسکوپی گئی مس سو بایوپسی گئی ٹائمس پہ سو چیک گو بلڈ پریشر ٹائمس پہ دوا کھانا انسان ٹائمس پہ اوبیسٹی گئی ڈائٹ ٹھیک آسان ذہنی پریشانی گئی لہٰذا ونکس کر ٹائم اگر تم صحت من ویٹ کرو لوز پن ایکسرسائز کرو ریسٹنگ پالس ریٹ کرو لو دیٹ ول ہیلپ یو فائٹ انفیکشن دیٹس امپورٹنٹ باقی یہ مطلب یہ آکسیجن وغیرہ سوری ٹھیک بٹ میک یور سیلف فٹ دیٹس ویری ویری امپورٹنٹ اینڈ دوز یہ لکٹ لکٹ اقدام ام سی واریاہ فائدہ واتہ ام سی شکریہ تہد وارا وارا شکریہ ڈاکٹر امتیاز ڈاکٹر اعجاز ڈاکٹر خالد یم زن تم ٹیکنیکس ون زن انسان پان ہے کرت سو کووڈ بریدنگ سو پرونگ ٹیکنیک یا ام علاوہ پن نارمل پن نیوٹریشن چینج کرابٹس چینج کرائف اسٹائل چینج کرتا ضروری ہے وین اٹ کمس ٹو ہینڈلنگ کووڈ اینڈ ہاؤ آر باڈی ریسپونڈس ٹو اٹ سوال وین آخری سوال تہ خطر فاروق صاحب اس پائے کہ زن تشیر مز آرگنائزیشن کر تشیر مز این جی او کام کر تمہن لمیٹڈ مالی وسائل تہند فائنانسز لمیٹڈ تو پبلک ڈونیشن امپورٹنٹ رول پلے کر سان آڈینسن خطر کیا میسج تہد وین اٹ کمس ٹو پبلک ڈونیشن تھی کیا ہند لکن ون بالکل بالکل اصلی یہ ڈونیشن اخ طریقہ کار آج ہر کن جائے سائنس چلان اگر بت رن یہ سائنس مطلب ڈونیشن طریقہ کار یم زن وجہ یونیسیف بچہ بچہ انٹرنیشنل آرگنائزیشن کتنے فنڈ گا چونکہ اگر بہت روپیس دہ ساس یا پندہ ساس زینان بہ ام خطر فنڈ چیریٹی خطر تھو فنڈ الگ کنٹینیوسلی دان اگر اگر سری نگر بان ڈسٹرکس مجھے پندہ لچھ تھی وچو پندہ لچھن مز اگر اخ لچھ لک دی اخ ساس روپیے یونیسیف دان تک من بچہ گھان تم زن گھان تم پٹی اماؤنٹ اخ مگر یہ گھان ملٹیپلائی واریاہ گھان چونکہ تم پہ سارنی ہز گلوبل نیڈ لگ بھگ مطلب یہ کر پور کر کوشش کر اتھ کن مطلب یہ چونکہ مون بس ام برو تہ مطلب اہس سوشل ورک مطلب اس گھر کلچر بنو تک مجھے الحمد للہ کوشش کر سن انٹلیکچل ماہر تم کوشش کر بس مطمئن کہ واریاہ برو گھان اوتان سوچان پنہ یوت آج سوچان سماج مطلب کی ایکٹیویٹیز سوشل یا کی ماہر تم سمجھان کہ مطلب لکن ہند وقت رمضان مز الحمد للہ یہ لکی سے سپورٹ کرم کر اگر نا لک سپورٹ کرو اتن کرو تو چھس بہ مشکور ممنون تو لک اس سپورٹ کر مطلب ہیکو نا تم ونتھ مگر واریاہ زیادہ کرچ ضرورت خاص کر ونکس ونکس یہ اس بحران ونکس یہ پینڈیمک یت مجھے ون آکسیجن آج تیس واریاہ بزنس مین دعوت مز چونکہ پونسے ہت بنان ونکس کھانا چیز واریاہ نفر ونان کہ مطلب ونکس ونکس تو بہت تہ ست کر مجھے کال زن ہسپتالس مجھے ڈاکٹر صاحب ونان تمہیں ہے اس کرو ڈسچارج اف بیڈس پہ یہ بیاکھ جان بچہ مگر تمہیں اور آکسیجن سپورٹ آسان پونسہ اسی واریاہ نفر مے نش کرو
آکسیجن کرو پرچیز مگر بنان چھ کی یت مز گو کہ مطلب اخ طریقہ کار چھ اس تھون یہ نبرم آکسیجن ام تیاری روزن اس اس نیچرل کلائمیٹی مز روز برات اگر نہ سو گاڑ یت کن زن یہ فائر بریگیڈ ایمرجنسی گاڑ چھ آسان ہائیڈرولک فیوژن وائرس کلاس استعمال گسان کی دیٹ ڈز اٹ مین کہ تم چھنا تم چھ سوچن پتہ تھون اس مز چھ سوچن بہ چھ ونتا اس تہ چھ سوچن سوشل ورک چھ اخ سبجیکٹ آ یہ مطلب اس ہلی ہلی کر وچن ماہر ان سن ڈاکٹرز یا باقی کی کت کن گفیکٹ کم لکن ہند پونس تک زیادہ ضائع گھن مطلب یہ کہ اچھے بہ ایمبولینس چلانا یہ رمٹ دپلا یہ چلانا مطلب اس کرٹیکل کیئر اخ گاڑ اس یہ مطلب اس ویو واری دمو تھی پانچ گاڑ مطلب ہکو نا سو کرٹیکل گاڑ اس یہ سہس پن یورپس من باقی مطلب گلوبس تک کران تم کال پہ تم ودن پانچن منٹن من دہن منٹ اچھا مطلب الحمد للہ اس واتو تور اس لگ ٹائم تو لگو یہ فنڈ ریز گیس یہ گوس اہس آرگنائز طریقس من گھن بہ گوس مطلب یہ گوس ریلیبل آف سیٹسفائی آف سیٹسفائی گھر نفر کہ مطلب یہ جان آرگنائز یا یہ جان مطلب ام پہ گوس امس کنٹینیوسلی سپورٹ کر اگر بہ روپیے لچ رت زینان بہ تھا ام خطر روپیے زا ساس منتھ اگر نا یہ مطلب ساری گھن یہ گھر ساری پرابلم ونس فار آل گھر یہ بڑ سٹی کی اگر اس لچ لک ساس ساس روپیے دی مطلب اور یہ گھر منظم طریقس من گھن اس پہ لک ٹھانڈن کہ کت کت کمس سپورٹ مطلب یہ کر مطلب یہ طریقہ کار یہ کرن یہ کنٹینیوسلی مطلب طریقس من فنڈنگ کرن ہر رت مطلب ہر رت دن مطلب اس ساس روپیے یہ گھر یہ کوپ بہت لکن کران یہ اپیل اگر تم یہ کرن کہ مطلب آرگنائزیشن یا زن کمیٹی اگر تم کن سپورٹ کرن کنٹینیوسلی ہر رت دن تم یہ گھر الحمد للہ مجھے باسان مطلب اس پہ ٹھانڈن پزن پہ یہ زن بچار وکٹمز ٹھانڈن شکریہ فاروق صاحب تہ دیتو اصل اخ سجیشن اخ دپو طریقہ کار سان فنڈ ریز کرن تو پبلک ڈونیشن تہ کوتاہ امپورٹنٹ وقت تقاض ونکس اختتام پہ ون بہ خالد صاحب تہ کیا تھی ون ڈاکٹر خالد صاحب بہ کر آخری گزارش اخ کہ تہ گھرن من بیمار آسان یا سیچوریشن کم آس یا شانش آس کھسان دم آس گھان تم پز نا آٹوس من یا پن گاڑی من ہسپتال یون کی ونکس کرٹیکل کیئر ایمبولینس چلان تم پہ ادارن سی کانٹیکٹ کرن تلن تم گھر پہ آکسیجن گھس تت پہ شروع واتن ہسپتال اگر نا ہسپتالس من جائے تم گھن تمن ایمبولینس من بی جائے واتن تم وات تکلیف کی مین گزارش عوامس شکریہ خالد صاحب فار ہائی لائٹنگ دیٹ امپورٹنٹ ڈاکٹر امتیاز ویری کلی سوال اخنس مجھ پھچمت باقی سٹیرائڈ یوز کر میتھاپر یا ڈیفلوکاٹ وغیرہ پرمسلون تم ایز افیکٹو مطلب دیر آر گڈے سٹیرائڈ تیلی کھین سات آن انڈکیٹڈ رائٹلی ڈاکٹر سن پرسکرپشنس پہ بیس یاد تھا کہ پرمسلون فار ایگزامپل بیٹر ان پریگنینسی وچمت اسہ مگر ڈیکس مسن بڑ پورٹنٹ سٹیرائڈ بیٚیہِ لانگ ایکٹنگ تو مشن باسان دے آل ورک آمس سیم میتھاپ اصل کم کر مگر ایز اے سیڈ ڈاکٹر سنس مشورس پہ پان نہ کھیون کی مگر پریگنینسی من خاص طور پر وی ریکمینڈ یوزنگ پرنسلون بیکاز آف پلیسنٹ کراسنگ وغیرہ اینڈ آل دیٹ بیٚیہِ ون لاسٹ پوائنٹ آئی وِل سے اٹ اگین ویکسین وِد دَ کی پلیز پلیز ویکسینیٹ دیٹس دَ اونلی کی فار دِس ون آف دَ کیز فار دِس لاک ادر وائز وِل بی ڈوئنگ دِس اگین اینڈ اگین اینڈ اگین شکریہ ڈاکٹر امتیاز اختتامی ریمارکس کنکلوڈنگ ریمارکس تہند ڈاکٹر صاحب بیٹ بی وان کہ تھی بیان تھی اپیل کہ تھی کرو لکن اپیل اس شہول شاہ انشیٹو تر رلیٹڈ لکن کہ تم کریں بھرپور تعاون اس تھی سی پن کیا روزی تھی میسیج لکن خطر نیران نیران ڈاکٹر اعجاز صاحب My message will be only one thing. You can deal karun. I'm asking salun path ke. Magar achu deal karun scientifically. Achu tim harb istemal karin ya tim shortcuts istemal karin yimna scientifically proven chiki. Tim dawa chin hutmutas pat istemal karin yim sita izal muzir asrat watna fayda khat. Be yus imtiaz saban point tul ye yumas kemistan query as tulmut steroid pan mu kheyu steroid ki. یم چھ صحیح نفرس خاطر بڑ آبی حیات مگر اگر یہ غلط نفرن کھیو یہ بن ام سن خاطر تلوار سو پلیز ڈونٹ ٹیک ڈرگس آف یور اون
Don't take antibiotics unnecessarily. Please take off care of yourself. Take care of people around you. Don't spread the virus. Don't be a virus spreader. Please don't be a virus spreader. Thank you very much. Dr. Khalid sir. بکر آخرس مزی گزارش کہ پن خیال چھ تھون تہ پن اند پتیم لوک چھ تہن خیال چھ تھون تم خطر چھ ایس کووڈ بیہیویئر فالو کرن پلیز اینڈ پلیز فالو کووڈ بیہیویئر تھینک یو ڈیئر شکریہ ڈاکٹر خالد ڈاکٹر امتیاز آپ کے کنکلوڈنگ ریمارکس مے وون یس لاسٹ سلبا گو گین ویکسین کرنے بیچ یس وبا چی گس دفا روز کھا چیز ہمیشہ خطر کی ونکس ٹائم اخس پلزن یہ مطلب بہس ٹھیک تو بس یس کا سی ٹھیک آسو اس روزن ٹھیک کی وی آر اونلی سیف اینڈ ایوری بڑی سیف لہٰذا پنس محلس مز رشتہ دار مز وچھو کھا ما ضرورت مند ما چھ ہر کسی چھا کھین چھا کیاز کی یہ اکو چیز افیکٹ کران کیا ام کر زندگی برباد ام وائرسن لہذا اخ سن خیال تھو اچھا اللہ تعالیٰ تھوت ملک محل کلوز نٹ فیملیز کمیونٹیز سو لک آفٹر چدر جسٹ میک شور دیٹ ایوری سیف اینڈ دیر آلسو لک آفٹر پن گھر ٹھیک سو گڈ بٹ ایلس از امپورٹنٹ بٹ دیٹس ویری امپورٹنٹ تھینک یو ویری مچ ڈاکٹر امتیاز ڈاکٹر خالد اینڈ ڈاکٹر اعجاز تہن سارن شکر گزار وس ون شکریہ ادا کران کہ تہ کڑو پن قیمتی وقت آئیو سانی سپینڈ آن لائنس پہ کرو اس پن احساسات پن تجربات بی ٹیکنیکس ٹپس کرو تھی شیئر یم سی یم سن آڈینس یا یم وچھن ول سن تم گسن مستفید تہ اپیل پہ کرو کنکلوڈ کہ اس شیہو شاہ انیشیٹو امی مقصد یہ پلزو اکس بیس یت کرٹیکل سٹیجس پہ واریاہ لوک چھ یمن آکسیجن ضرورت چھ اس تہ کرو پنن طرف کوشش کہ اس واتناو تمن آسائش تہ ات کرو بھرپون تعاون تہ ات کرو سپورٹ ات کرو ات کرو ڈونیٹ تہ اسی تہ کرو اس اختتام ازک سون پروگرام تہ تو چھو اتہ خدایس حوال اس تہ چھ اللہ تعالیٰ حوال السلام علیکم وعلیکم السلام